الحمد لله الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين أما بعد قال الله تبارك وتعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون وقال النبي صلى الله تعالى عليه وسلم التائب من الذنب كمن لا ذنب له أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح ارشاد فرمو حضرت رسول اکرم صلی اللہ تعالی علیہ وسلم اکی دعا ہسا کور عرض حضرت سیدنا موسیٰ علیہ الصلوۃ والسلام اللہ تعالیٰ ہس یا باری تعالیٰ اس کت کٹ لگ پتہ چوس کھا اس خوش کہ نا خوش آت کیا علامت چھ فرموس ہے موسیٰ علیہ السلام امی چھ علامت چھ یل دنیا کن لوکن بارشین ضرورت آسہ کہ رود گوس پیون تمہ دہ آس نو رود تراون کہین تمہ دہ آس تافی تاف آسن تافی تاف آسن زمین گس خوشک گاس تائن دزی یہ ہسا چھ علامت کہ بس تمن ناراض یم دہ تمن تاپچ ضرورت آس تمہ دہ آس تراون بارش پیٹھ بارش بارش پیٹھ بارش بارش پیٹھ بارش ییٚمہِ دۄہ بٲرشہِ ہِنٛز ضوٚرَتھ ٲس تَمہِ دۄہ پیٚیہِ نہٕ بٲرِش کِہیٖنۍ تَمہِ سۭتۍ تہِ گوٚو نۄقصان ییٚمہِ دۄہ تاپٕچ ضٔروٗرت ٲس تَمہِ دۄہ پیٚیہِ بٲرِش تَمہِ دۄہ تہِ گوٚو نۄقصان شہرکٮ۪ن تَرِ کَمٕے پَہَن فِکرِ اَسہِ گامکٮ۪ن تَرَن زیادٕ فِکرِ اَسہِ چھُ آسان دانہِ تھوٚمُت لوٗنِتھ وۄنۍ گوٚژھ تاپ کَرُن کیٛاہ گوٚژھ کَرُن تاپ گوٚژھ کَرُن یہِ دانہِ ہۄکھِ ہے وٕنۍ چھُ آسان سُہ چھۄمبنَے یِتھَے کٲٹھۍ بٲرِش چھِ پٮ۪وان گاسہٕ چھُ دۄڈَن سورُے کانٛہہ دۄڈن سُہ چھُنہٕ پَتہٕ لَگان کُنے گُپنَن ترٛاوہا تِم چھِنہٕ کھٮ۪ونٕے ژوٗنٛٹٮ۪ن لاگہٕ ہا پَتہٕ پیٹٮ۪ن پَتہٕ بٔرتی وٲلۍ چھِنہٕ مانان چھُ گژھان واریاہ نۄقصان اور دانٮ۪س تہِ چھُ گژھان نۄقصان کَتھ آ گاسَس تہِ گوٚو دانٮ۪س تہِ گوٚو نۄقصان مَکاے تہِ چھُ گژھان نۄقصان
واریاہ نۄقصان چھُ گژھان اور بٲرِش ییٚلہِ زیادٕ پیٚوان ژوٗنٛٹھٮ۪ن چھِ سِکیب کھسان کیٛاہ چھِ کھسان آ گوٚو تَپٲرۍ تہِ نۄقصان کُلاس چھُ یہِ کہِ وقتَس پٮ۪ٹھ پیٚیہِ بٲرِش تَمہِ ساتہٕ چھُ نفع واتان وقتَس پٮ۪ٹھ کَرِ تاپھ تَمہِ سۭتۍ تہِ واتہِ نفع حدیٖس پاکَس منٛز چھُ اگر میٛٲنۍ بنٛدٕ میٛٲنۍ فرما بردٲری کَرن اطاعت کَرن تِمن چھِ بٲرِش ہِنٛز ضروٗرت بہٕ ترٛاو تَمے دۄہ بٲرِش ییٚمہِ دۄہ تِمن ضروٗرت چھِ ییٚمہِ دۄہ تِم بیٚیہِ ترٛاو تیٖژ برابر ییٖژ تِمن ضروٗرت نہ گژھِ کَم نہ گژھِ زیادٕ کیٛازِ بٲرِش ییٚلہِ کَم پیٚیہِ أسۍ چھِ گامہٕ پٲٹھۍ وَنان ہو بٲرِش ہے پیٚیہِ مگر کَم پَہن کیٛاہ پٮ۪ٹھ پیٚیہِ کیٛاہ پیٚیہِ کیٛازِ أسۍ چھِ گژھان پَتہٕ کھَننہِ زٔمیٖن تَتہِ چھَنہٕ آسان سُہ اَکھ ٲنٛٹ تہِ بۄن ؤژھمٕژ یا رَبا چھِ وۄتھان پیٚتھۍ کِنۍ مگر موٗلَن تَن چھَنہٕ آسان ؤژھمٕژ کیٚنٛہہ کیٛازِ بٲرِش پیٚیہِ کَم بٲرِش پیٚیہِ کَم فرموکھ اگر بنٛدٕ میٛٲنۍ فرمانبردٲری کَرن بہٕ ترٛاوٕ بٲرِش ییٚمہِ دۄہ تِمَن ضروٗرت آسہِ آ پَروَردِگارَس چھِنہ پَتہ کَمہِ دۄہ چھِ ضروٗرت بیٚیہِ ترٛاو تیٖژ برابر ییٖژ تِمن ضروٗرت چھِ نہ پیٚیہِ کَم نہ پیٚیہِ زیادٕ نہ پیٚیہِ کَم بٲرِش پیٚوان دۄہَس تہِ چھُنہ کہِ وٕنکیٚس چھِ کۄچو منٛز پَکان پھکرُن چھُنہٕ بَنان حدیٖث پاکَس منٛز چھُ دۄہلہِ نَسا ترٛاو بہٕ بٲرِشی کیٛاہ دۄہلہِ ترٛاو نہٕ بہٕ بٲرِش بہٕ ترٛاو راتھ کیُتھ بٲرِش کیٛازِ اگر دۄہلہِ ترٛاو بٲرِش مےٚ یِم نیک بنٛدٕ چھِ یِمن گژھِ حرٕج یِمن گژھِ حرٕج چھانَس تہِ گژھِ حرٕج دٔسلَس تہِ گژھِ حرٕج دۄہَس ٲسۍ یِم کٲم کَران باغَس منٛز گاسہٕ ٲسیا لونان گُڑٲے ٲسیا کَران کَٹٲے ٲسیا کَران کیٛاہ ٲسۍ کَران یِمن گژھِ حرٕج یِمن گژھِ آ یِمن گژھِ حرجہِ بیٚیہِ واتٮ۪کھ سختی تکلیٖف واتٮ۪کھ اِسلیے دۄہلہِ ترٛاو نہٕ بٲرِش کِہیٖنۍ بہٕ ہسا ترٛاو راتھ کیُتھ بٲرِش کیٛاہ ترٛاو تَمہِ ساتہٕ سٲری آسان پَنٕنٮ۪ن پَنٕنٮ۪ن گَرَن منٛز نٮ۪برٕ چھَنہٕ کٲم آسان کِہیٖنۍ رٲژ سُنٛد وقت نمبر زٕ بہٕ ترٛاوٕ بٲرِش مگر گگڑایو رُستُے کیٛاہ گگڑایو گگڑاے گژھِ نہٕ کِہیٖنۍ وجہ قۄرانہِ پاکَس منٛز ییٚلہِ گگڑایہِ گژھان چھُ لُکھ چھِ کھوژان لُکھ چھِ تِمو خۄدایا نجات ترٛٹھ گٔژھ نہٕ پیٚنۍ کیٛاہ گٔژھ نہٕ وجہ اَسہِ چھُ وٕچھمُت واریاہَن جایہِ پیٚیہِ آبہٕ ترٛٹھ تہٕ محلُک محلہٕ یِوان پانَس سۭتۍ اور کُنہِ جایہِ چھِ اِنسانَس پٮ۪ٹھ تہِ پٮ۪وان ترٛٹھ تہٕ أتی گوٚو سُہ بِچور ختمٕے تہٕ چوٗنٛکہِ لُکھ چھِ کھوژان ترٛٹہِ اَتھ گنٛگڑایَن یِم ییٚلہِ نِنٛدرِ آسن کیٛاہ آسن شۄنٛگِتھ آسن مَس نِنٛدرِ ییٚلہِ زَبردست گگڑایہِ گژھِ یِم گژھن ہُشار کیٛاہ گژھن یِہِنٛدِ نِنٛدرِ منٛز گژھِ خلل یِہِنٛدِ نِنٛدرِ منٛز گژھِ اِسلیے بہٕ کَرٕ نہٕ گگڑایہِ کِہیٖنۍ سوال گگڑایو رُستُے تَتہِ سا روٗد ترٛاوُن گوٚژھُس نا ترٛاوُن ییٚلہِ پانٛژھ فٕٹہٕ شیٖن چھَس تَگان ترٛاونہِ گگڑایو رُستُے تہٕ راتَس تَتہِ گژھِ نا وٲرِش ترٛاوُن سوال یہِ کیٛازِ کَرِ پَروَردِگار اَمہِ موٗجوٗب مےٚ چھِ یِم بنٛدٕ ٹٲٹھۍ کیٛاہ چھِ یِم چھِ میٛٲنۍ بنٛدٕ کیٛازِ مےٚ اوس یِمَن فرمومُت فَز کوٚرُن یہِ آز کوٚرکُم میٛانیو بنٛدو تُہۍ کٔرِو میون یاد بہہ کَرو تُہۍ یاد بہہ کَرو أسۍ کَرون پَروَردِگار یاد نٮ۪ماز پَرو یہِ تہِ چھُ خۄداے سُنٛد یاد تِلاوَت کَرو یہِ تہِ چھُ خۄدایَس یاد ذِکِر کَرو یہِ تہِ چھُ خۄداے سُنٛد سوال اللہ تعالیٰ کِتھ کٲٹھۍ کَرِ اَسہِ یاد سُہ تہِ تُلیٛا تسبیٖح اَتھَس منٛز پَتہٕ دَے پھَلٲنۍ پھَلٲنۍ نہ اَمیُک معنی گوٚو بہٕ کَرٕ پَنٕنۍ رحمت تۄہہِ کُن مُتوجہ کیٛاہ تُہٕنٛدۍ مُشکِلات کَر سَہل تہٕ آسان یہِ تۄہہِ مٔنٛگِو تہِ دِمو یہِ تۄہہِ مٔنٛگِو تۄہہِ آسہِ نہٕ وۄنۍ اَتھٕ تُلنَے درخاستَس آسہِ اللہ تعالیٰ نِمُت دَسخت کٔرِتھ فَز کوٚرُنی آز کوٚرکھُم تُہۍ کٔرِو مےٚ یاد بہٕ کَرو پنٛنہِ رحمت سۭتۍ یاد پنٛنہِ مغفرت سۭتۍ یاد أکۍ بُزرگَن ووٚن دوٚپُن ہے مےٚ چھُ پَتہٕے مےٚ کَر چھُ اللہ تعالیٰ یاد کَران مےٚ چھُ پَتہٕے مےٚ کَر چھُ اللہ تعالیٰ بَڑٕ یقیٖن سان ووٚنُن کٔمۍ سان لُکو دوٚپُس ژےٚ کیٛاہ علمہِ غٲب چھُیا چھُکھ دوٚپُن ہے مےٚ چھُ پوٗرٕ پَتہ مےٚ کَر چھُ اللہ تعالیٰ یاد کَران ژےٚ کَر ژےٚ پَتہ نہ سا اَتھ کیٛاہ چھُ علمہِ غٲبٕے اَتھ چھُ فَز کُنوٗنی آز کُرکُم ییٚلہِ بہٕ چھُسَن پَنُن مولا یاد کَران یقیٖنَن چھُ تَمہِ ساتہٕ میون مولا موٗجوٗب مےٚ یاد کَران بہرحال فرمو چوٗنٛکہِ یِمو بنٛدو چھُس بہٕ رٲضی تہٕ خۄش کوٚرمُت بہٕ ترٛاوٕ بٲرِش أمِس چھَکھ ضروٗرت گگڑایو رُستُے کیٛاہ سوال یہِ ہیٚکیٛاہ مُمکِن ٲسِتھ ییٚلہِ پَروَردِگارَن پانَے فرمُت اَتھ کیٛاہ چھُ ثبوٗت چھا کُنہِ جایہِ قۄرانہِ پاکَس منٛز کَتھ منٛز بادشاہ اوس کٲفِر کیٛاہ اوس سُہ اوس لُکَن سجدٕ کَرناوان پانَس کٔرِو سجدٕ یِتھ کٲٹھۍ فِرعون اوس سجدٕ کَرناوان پانَس بہرحال اَتہِ ٲسۍ سَتھ جوان تِم ٲسۍ مُوحِد کیٛاہ ٲسۍ مومِن قۄرانہِ پاکَن فرمو تِم ٲسۍ مومِن اِنَّہُم فِتیَتُن آمَنُو بِرَبِّہِم اِنَّہُم فِتیَتُن آمَنُو بِرَبِّہِم شیٖتہٕ وٕہٕرۍ سَتہٕ وٕہٕرۍ ٲسۍ نہٕ کیٚنٛہہ
فتیتن گوٚو ٹیٖن ایجہِ منٛز ٲسۍ کَتھ منٛز آز کَرو أسۍ نہ أزیُک ترجمہٕ فِکرِ دَر ٹیٖن ایج کیٛاہ یَتھ منٛز لٔڑکہٕ چھِ خُرافاتَن مُبتلا اللہ تعالیٰ کَرِ یِہِنٛدۍ تعٲریٖف اِنَہُم فِتیتُن کیٛاہ یہِ ٲس جماعت اَکھ جوانَن ہٕنٛز کٕمَن ہٕنٛز ٹیٖن ایج وٲلۍ آمَنو بہِ رۄبی ہُنٛد آمَنو یِمَن اوس زَبردَست ایٖمان یقیٖن پنٛنِس رۄبَس پٮ۪ٹھ یِمَے أنۍ بادشاہَن بُلٲیِتھ دوٚپنَس سٔجدٕ کٔرِو تِمو دوٚپُس أسۍ ہٮ۪کو نہٕ سٔجدٕ کٔرِتھ کیٚنٛہہ دوٚپُکھ ہے مۄہلت دِمو ترٛےٚ دۄہ کٔژ یِہِنٛدٮ۪ن مالٮ۪ن پِترَن مامَن دوٚپُن یِم سَمجٲیوُکھ یِم اگر یِمو سَمٕج تہٕ ٹھیٖک اگر نہٕ تیٚلہِ دِمو یِمَن کھُلم کھُلا کیٛاہ آ علا روٗس اشحاد سارنٕے برونٛٹھ کَنۍ دِمو یِمَن فٲصۍ کیٛاہ دِمہوکھ تاکہِ عبرَت لَگہِ سارنٕے بہرحال کٔرِو سا زٕ دۄہ چھو مۄہلت ترٛےٚ دۄہ چھو یِمو کوٚر پانہٕ ؤنۍ مَشوَرٕ اَسہِ کیٛاہ پَزِ کَرُن مول تہِ چھُ نیٚچی سَمجاوان ہو ہَتا وۄنۍ چھی اَسہِ ژے پَنُن جان دیُن ژےٚ کیٛاہ گوٚوُے ژےٚ ییٚتہِ ٲسۍ سٲری یی کَران ژٕ تہِ کَر تہٕ مام تہِ سَمجاوُن پیٚتٕر تہِ چھُ ماس تہِ آسہِ سۄ تہِ آسہِ سَمجاونہِ بیٚنہِ دوٚپُس ہَتا بایو لَگیو بَلاے لَگیو سۄ کِنۍ نہٕ بادشاہَس کَر سٔجدٕ یہِ ایٖمان ترٛاوو ییٚمِس ایٖمان دِلَس منٛز ووٚتھمُت آسہِ چھا کِنہٕ نہٕ تٔمِس کُس کَرِ تَتہِ سُہ چھا سوال پٲدٕ گژھان یہِ اوس خاجہِ صٲب أکِس جایہِ فرماوان مثلاً ییٚتٮ۪ن چھِ بَچہٕ چھِ کَران ٹیوٚب ڈٮ۪کَس چھِنہ کَران تَتھ چھِ وَنان کَشقا کیٛاہ اُردو وٲلۍ وَنان کَشقا تَتھ دِمو پھَش سُمِتھ دِیُن خاجہِ صٲبَس اوس ڈٮ۪کَس سٔجدُک نِشانہٕ کیٛاہ کھوٚتمُت سُہ اوس شٲعر تہِ تٔمۍ دوٚپُس یہِ نِشانہِ سٔجدا ہے کیٛاہ کَشقا نہیں ہے کَشقا یہِ نہ ہیٚکہِ نہٕ مِٹِتھ جی ییٚلہِ ایٖمان آسہِ نہ ووٚتھمُت کَتھ منٛز دِلَس منٛز سُہ کَتہِ کھَسہِ تورٕ واپَس چھُنہٕ سوالٕے جوانو کوٚر پانہٕ ؤنۍ مَشوَرٕ دوٚپُکھ ہے اَسہِ کیٛاہ پَزِ کَرُن کیٛاہ اگر ییٚتہِ بیٚہمو تیٚلہِ دِن پھَش تیٚلہِ دِن بادشاہ صٲب کُس کَرِ مُقابل تیٚلہِ کیٛاہ کَرو دوٚپُکھ ہے تیٚلہِ ژَلو کیٛاہ کَرو چلو ٹھیٖک چھُ یِم حظ ژٔلۍ کیٛاہ ژَلان ژَلان وٲتۍ یِم گارَس منٛز کَتھ منٛز گۄپھِ منٛز یہِ چھُنا قۄرانہِ پاکُک واقعہ تیٚلہِ کیٛاہ ضوٚرَتھ ٲس پَروَردِگارَس سُہ قۄرانہِ پاکَس منٛز بیان کَرُن زٕہٕنۍ گژھِ نہٕ وَنُن ہے یہِ چھِ دٔلیٖل کیٛاہ چھِ اَوا سَمٕج تۄہہِ ییٚلہِ واقعات بیان ٲسۍ کَران حضرت رسول اللہ صلی اللہ علیہ وسلم قومہِ عادٕکۍ تہٕ قومہِ سموٗدٕکۍ کیٛاہ قومہِ نوٗحٕکۍ قومہِ لوٗطٕکۍ پرٛانٮ۪ن اُمَتَن ہِنٛدۍ نیکو کارَن ہِنٛدۍ تہِ نفرمانَن ہِنٛدۍ تہِ اِذا تُتلا علیہ آیاتُنا قال اساطیر الاولین ییٚلہِ تِمَن برٛونٛٹھ کَنۍ ٲسۍ یِوان یِم آیے کٔریٖم بیان کَرنہٕ یَتھ منٛز واقعات ٲسۍ تِم ٲسۍ وَنان قال اساطیر الاولین دَپان یہِ تہٕ پُرانے لوٗکَن کِس سٹوریاں ہیٚن کیٛاہ اساطیر وَنان اساطیر اسطوٗرتُن جمع اسطوٗرتُن اُستوٗرا سٹوری کیٛاہ انٛگریٖز پٲٹھۍ سٹوری اور بہٕ عربی پٲٹھۍ اُستوٗرا کیٛاہ اُستوٗرتُن بہرحال تہٕ یہِ تہٕ پُرانے لوٗکَن کیٛاہ ہیٚن کہانِیاں ہیٚن اگر کانٛہہ خۄدا رٔچھِن قۄرانہِ پاکِس واقعہ سونہِ حدیٖث مُبارکِس واقعہ سونہِ یہِ ٲس دٔلیٖل کیٛاہ ٲس یِہوٚے توہیٖن آمِز کِس لہجَس منٛز دوستو خۄدا بَچٲیِن تٔمِس چھِ مُشابت گژھان تِمنٕے سۭتۍ کٕمَن سۭتۍ اِزا تُتلا علیہ آیاتُنا قال اساطیر الاولین یِم واقعات تھٲے اللہ تعالیٰ ہَن سانہِ موٗجوٗب ییٚلہِ جوان یہِ واقعہ بوزَن چھا کِنہٕ کہِ ہے پرٛانٮ۪ن اُمَتَن منٛز چھا یِتھۍ افراد تہِ آمٕتۍ تِمَن اوسا یوٗت ایٖمان مضبوٗط اور یہِ اُمَت حظ چھِ خیرِ اُمَت کیٛاہ چھِ تَمہِ کھۄتہٕ ساروی کھۄتہٕ اعلیٰ درجٕچ اُمَت ییٚلہِ تِم نوجوان یِتھۍ ٲسۍ خۄدایَس سۭتۍ محبت کَرَن وٲلۍ چھا کِنہٕ نہٕ تور پَنُن وجوٗد مِٹاونہٕ خٲطرٕ ٲسۍ تَیار مگر ایٖمان ترٛاونہٕ خٲطرٕ ٲسۍ نہٕ تَیار کیٚنٛہہ مےٚ کیٛاہ گوٚو تیٚلہِ بہٕ چھُس رۄپیَس دَہَن ساسَن پٮ۪ٹھ ایٖمان ژھٕنان کٕنِتھ وازٕ سۭتۍ گژھِ نہٕ أمِس تیوٗت اَثر کیٚنٛہہ یوٗتاہ أمِس اَثر گژھِ واقعات پَرنہٕ سۭتۍ گژھٮ۪س نہ تَوَے چھِ فرمان حضرت جُنید بغدادی رحمتہ اللہ کیٛاہ فرمُکھ حکایات الاولیاء حکایات الجنود الرحمان خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن ہِنٛز حِکایات واقعات پٔزۍ واقعات وۄنۍ کانٛہہ وَنہِ کانٛہہ اَپُز واقعہ تَتہِ کیٛاہ کَرو أسۍ تَمہِ موٗجوٗب ما ترٛاوو أسۍ پٔزۍ واقعہ تہِ وَنٕنۍ ہا اَپُز واقعہ تہِ کُنہِ جایہِ بَنٲیِتھ کیٚنٛہہ فرضی قٕصہٕ تہِ ہیٚکہِ ٲسِتھ فرمُکھ حِکایات الاولیاء جُنود الرحمان اولیاے کِرامَن ہِنٛدۍ واقعات یہِ ہَسا چھِ خۄداے سُنٛد لشکر کیٛاہ تہِ کیٛاہ گوٚو خۄداے سُنٛد لشکر راتھ کیُتھ دَپو کٲنٛسہِ ژٕ کھَسٮ۪تھ بالَس کیٛاہ ژٕ کھَسٮ۪تھ
دپہ اتہ ہاپت اتہ تیندوا تیندوا اگر نا کی ہون کت گئی ہون کت ات تم ترائے نا سا یہ گھن اور اگر دپس دہ ساس نفر دمو ست کت ساس نفر دمو ست دپ تیل گس تیل سوال ون کیا تیل گس امس نا پت تم پشت پنس نا دن بس کن زون مے لشکر آگ ست دپ سات دن کیا کر تمہ پتہ یل سہ و پکان لکہ ساس کت سہ ترائے وت سہ نیر بچور کت وت کن گو یل اسلافن واقعات بوزن کیا واقعات بوزن اکس انسان ہمت گھن کیا گھن زن چمس لشکر ست مشکل کام تہند خطر آسان گھن یہ مطلب ہے مشکل کام تہند خطر احساس گھن احساس کتابن مجھ واقعات لکھت پرانی ہند واقعات سوانہ حیات کیا تذکرہ اولیاء کیا کیا بہرحال اکس بزرگس متعلق لکھت کتاب مز سا نماز ہند پابند پابند مانے کیا گو تمس تقبیر تحریمہ چھٹن کہین کیا تقبیر تحریمہ گو یل گڈن اللہ اکبر کر اللہ اکبر اچھا تحریمہ امی موجود ونان کہ اوتان کت کرن تی جائز تقبیر تہ پوڑھ تقبیر تہ سب بن سب یہ ہی کت کرت ہے نا کر دپ ہے سب کرو سیود پہن کیا تل پنکھ ترا یل ہودر کر بند ہیکن نا ون ہے موبائل کرو حس بند گو یہ کلام مگر یل کور اللہ اکبر امی معنی گو ام تقبیرن کر وی ساری چیز حرام کیا کریں کت کریں حرام کت کریں چھا کان کر سلام سلام جواب دن حرام ون ہیکن کت کرت اور امس سین قبلس کن کیا ون ہیکن قبل نش سین ڈالت اگر ام یوکن ڈول نیون یوکن شمالس کن یا جنوبس کن دپ چمکلی نماز چمکلی کیاز امس برابر تقبیر تحریم ام کور ون ہیکن یہ پن سین ڈالت قبل نش کن ہی کت کرت واریاہ چیز گئی امس پہ حرام یم ام برون حلال اس السلام کرن اس نا حلال پوند آس الحمد للہ پڑن ہم ونس یرحمک اللہ توہ تقبیر تحریم کیا تقبیر سہ تقبیر یہ گڈنکی یوت یہ فرض کیا باقی تقبیر سے پڑھان سمی اللہ علیہ حمیدہ ربنا لک الحمد اللہ اکبر تم تقبیرات ساری سنت کیا تم ساری سنت آ البتہ وترک تقبیر کیا سہ واجب اچھا وترس من پڑھان دائی کنت یل الحمد مکلو پڑھ بہ پڑھ کلو اللہ احد پہ تنہا اتھ تھوت اللہ اکبر ات تھوڑ تلن سنت کیا مگر زی سیت اللہ اکبر پڑھن واجب زی سیت اللہ اکبر پڑھن الحمدللہ کتابن من لکھت لکن تھی اج قزہ نماز پڑھن کی کیا متھو پنس گنہس گواہ لکھ سہ گم دگر پہ نفل منہ کیا مگر قزہ ہک پڑھت ام لوگ دگر پہ یپ نماز پڑھیں ہم دس ہے ٹھیک پڑھ دون ہے قزہ کیا فلاس ٹھیک گھر پڑھ قزہ کیا ہاں پیشن پہ اگر پڑھے قزہ تو پتہ لگن کنس پتہ نفل چھ پڑھان کن قزہ اکس شخص کھپتن گمت قزہ کیا تم پڑ یہ کیا گوس قزہ سہ الگ مسلہ ون پڑھن یہ دہلی کیا پڑھن چلو پیشن پہ پڑھن ام پہ ٹور دہ قزہ پتہ ام کیا پڑ ام پتہ پڑھ وتر کیا پڑھن وتر لوگن پڑھن چونکہ وترس مجھ ترے قس ون ات تلن تھوت کر اللہ اگر نفر دہ آنس نتس پی نا نظر اکس تہ پی نظر آ پی نا نظر پیس نظر دپن او اس پڑھن دہلی وتر کیا پڑھن کم قزہ کرم وتر کیا کرم نا بروٹھی ما پڑھ وتر ون کھپتن یہ اس پڑھن کیا قزہ فقائے کرامو لکھس اللہ اکبر پڑھ زی سی اللہ اکبر پڑھ زی مگر گناہس من تھون کان گواہ کہین نڑ تلزن کہین نڑ تلزن کیاز یہ سنت یہ تراو امہ سات یہ تراو مگر چونکہ اللہ اکبر پڑھن چھ واجب سہ پی پڑھن سہ پی بہرحال امس بزرگس اس تقبیر تحریمہ چھٹن مگر گڑ تہ آن تمہ زمان کہین آنا گڑ یہ بروٹھ کن پتہ سارنی پانچ منٹ آن تم نیران لک گر ون گو کن سات شیطان دپان ون سات منٹ کچھ بھت چلنے بھس ڈوڈس منٹس گو بھت چلن ڈوڈس گو ڈوڈس منٹس گئی واتک تور ڈوڈ ڈوڈ کچھ گئی ترے چھ کن
ژور مِنٹ چھِ وٕنہِ توتہِ چھڑیو اکھ مِنٹ. پَتہٕ ییٚلہِ گوٚو تَتہِ اوس غسل خانہٕ آوُر کیاہ اوس وَتہِ پھسیو جامَس منٛز یا نِکے سا تورٕ ووت تَتہِ ہسا زٕ رٕکھس تہِ چھُنہٕ کَرُن. بہرحال تَمہِ زَمانہٕ آسہٕ نہٕ گَرِ آسان کِہیٖنۍ, اَمہِ باوجوٗد ٲس نہٕ أمِس نٮ۪ماز چھُٹان کِہیٖنۍ, کٕہٕنۍ رکعت نہٕ. اَکہِ دۄہ چھُٹے رکعت, تۄہہِ چھا دھیان مےٚ کُن؟ اَکہِ دۄہ کیٛاہ گٔے؟ چھُٹے ٲسۍ رکعت اَکہِ دۄہ. أمِس گوٚو یوٗتاہ غم تہٕ یوٗتاہ صدم, أمِس چھِنہٕ چھُٹیمٕژ ؤری وادو پٮ۪ٹھ کِہیٖنۍ. أمۍ ہیوٚت وَدُن, یہِ چھُ وَدان, کیٛاہ چھُ او شہرَن. لُکو دوٚپُس ژٕ حظ خٲرٕے چھَتھ, ژٕ کیٛازِ وَدان؟ دوٚپُکھ تٲجِتھ ہا ووتُم. کیٛاہ ووتُم؟ کیٛاہ ووتُم؟ تٲجِتھ ووتُم. دوٚپُس نہ حظ تُہۍ چھُو وارٕ کارٕ, سٲری شُرۍ بٲژ ژٕ چھُکھ پانہٕ تہِ وارٕ کارٕ, تہٕ ژٕ کیٛازِ وَنان تٲجِتھ ووتُم؟ دوٚپُکھ ہے رکعت حظ چھُٹییِم. کیٛاہ چھُٹییِم؟ کیٛاہ چھُٹییِم؟ واریاہَن بیٚہی نہٕ یہِ. دوٚپُن ہے دٔلیٖل ٲسۍ نہٕ وَنان. کیٛاہ دٔلیٖل؟ کیٛازِ أسۍ چھِ تَتھ ماحولَس منٛز, اَسہِ چھِ رٮ۪تہٕ وادَن ہٕنٛز نٮ۪ماز کَچا, کیٛاہ چھُ اَسہِ منٛز ووت نہٕ آز تانۍ کٲنٛسے وَتہِ تہِ کیٛازِ. مےٚ نِش آو پَرُس صاحبہ اَکھ رِٹایر گوٚمُت. کیٛاہ گوٚمُت؟ رِٹایر گوٚمُت. رُشوَت وُشوَت اوس نہٕ رَٹان کِہیٖنۍ, نہ اوس نہ دارِ کٲنٛسہِ, قرض وَرٕض نہٕ کٲنٛسہِ. أمۍ کوٚر اعتِکاف, یہِ ووٚن تٔمۍ پانَے. دوٚپُن اعتِکاف کوٚر مےٚ, تہٕ پَتہٕ سا وُچھ تٔمۍ خاب, آسہِ وُچھمُت ٲخرَس پٮ۪ٹھ. تَتہِ دوٚپُس ہے اعتِکاف گوٚو ٹھیٖکھٕے, اعتِکاف گوٚو چلو, کوٚرُتھ اعتِکاف, عبادت کٔرٕتھ, مگر قرض چھُے بقایا. کیٛاہ قرض چھُے بقایا؟ دوٚپنَکھ ہے بہٕ دارٕ نہٕ کٲنٛسے, بہٕ دارٕ نہٕ کٲنٛسے. دوٚپُس ژٕ دارٮ۪کھ نہٕ کٲنٛسے, ژٕ دارٮ۪کھ اللہ تعالیٰ ہَس, ژٕ دارٮ۪کھ اللہ تعالیٰ ہَس. نٮ۪ماز چھے قزا گٔمژٕ, نٮ۪ماز چھے قزا گٔمژٕ, یِم کَر اَدا. سُہ حظ آو مےٚ نِش صُبحٲے, تہٕ بہرحال دوٚپُن تَتھ مےٚ ووٚن تہٕ یہِ طٔریٖقہٕ, بہٕ کِتھ کٲٹھۍ کَرَکھ وۄنۍ یِم اَدا. مےٚ دوٚپُس ژےٚ کۭژاہ نٮ۪ماز چھے قزا گٔمژٕ؟ تۄہہِ چھا دھیان مےٚ کُن؟ سُہ نَفر چھُ زِندَے, سُہ ہیٚکہِ پانہٕ تہِ ؤنِتھ. ژےٚ کۭژاہ چھے قزا گٔمژٕ؟ دوٚپُن وُہَن ؤرۍیَن ہٕنٛز. کٔژَن؟ وُہَن ؤرۍیَن ہٕنٛز نٮ۪ماز چھِ قزا گٔمٕژ. کٔژَن؟ سیوٚدُے کَتھا, ییٚمِس وُہَن ؤرۍیَن ہٕنٛز, دَہَن ؤرۍ ہٕنٛز نٮ۪ماز قزا آسن گٔمژٕ, چھا تٔمِس کَتہِ بیٚہے کہِ اَکھ رکعت چھُٹی ٲس پَتہٕ ووتُن. ہاں اگر دَپوس نیٖٹَس گٔیہِ زٕ نَمبر کَم, کٔژ؟ یہِ چھُنہٕ فرضی قٕصہٕ کیٚنٛہہ, یہِ چھُ پوٚز قٕصہٕ. یہِ چھُ ہا بِلکُل. نیٖٹَس گٔیَس کٔژ؟ زٕ نَمبر کَم. ساروی ووت. کیٛاہ بَتَے اَکھ نہٕ کھٮ۪نہٕ, بَتَے اَکھ نہٕ, یہِ بیوٗٹھوا تۄہہِ کِنہٕ نہٕ؟ کٔژ پٔرسَنٛٹ بیوٗٹھوٕ تۄہہِ؟ کیٛازِ بیوٗٹھوٕ؟ اَسہِ چھُ پَتہ کہِ نیٖٹ کیٛاہ چھُ, اَمِچ عظمَت کیٛاہ چھِ سانٮ۪ن دِلَن منٛز, چھا کِنہٕ نہٕ؟ یۄس نیٖٹٕچ عظمت چھَنا, پنٛژاہ ساس نیٖٹ, کیٛاہ اَکہِ طرفہٕ ؤلی خۄداے سٕنٛز اَکھ رکعت اَکہِ طرفہٕ, چھا کِنہٕ نہٕ؟ تِمَن چھُ پَتہ سورُے دُنیا ہیٚکہِ نہٕ سُبحان اللہ ہَس مُقابل کٔرِتھ کیٚنٛہہ. یہِ فرمووُکھ پانہٕ حضرت رسول اللہ صلی اللہ علیہ وسلم, فرمووُکھ اگر مےٚ اختیار دِم دُنیُک مالہٕ دولت آسہِ اَکٮ۪ن, کیٛاہ خزان آسن اَکٮ۪ن, بیٚند آسہِ مےٚ اختیار زٕ رکٲژ نٮ۪ماز پَرنُک صُبحٕکۍ سۄنت, صُبحٕکۍ فرض نہٕ صُبحٕکۍ, بہٕ کَرٕ سۄنت اختیار, بہٕ کَرٕ سۄنت اختیار. وجہ کُل من علیہا فان. کیٛاہ یہِ کیٚنٛہہ ژٕ زٔمیٖنَس پٮ۪ٹھ سُہ گژھِ فنا؟ کیٛاہ گژھِ ہُم زٕ رکٲژ گژھن نہٕ فنا زانٛہہ. حضرت سُلیمان علیہ الصلوۃ والسلام اوس حجو جہاز, کیٛاہ اوس اوس سا کِنہٕ نہٕ؟ یہِ چھُنا قرآنِ مجیٖدَس منٛز غدوٗہا شہر وراء شہر, صُبحٲے اوس سُہ جہازَس پٮ۪ٹھ کھَسان حجو جہازٕ, ڈاے ہَتھ سوارِ آسہٕ نہٕ واتان تَتھ کیٚنٛہہ, اَکھ ہَتھ شیٖتھ نہٕ کیٚنٛہہ, باہ ساس کُرسی آسہٕ لٲگِتھ. کٔژ پٔرِو تفسیٖرَس منٛز؟ کٔژ؟ تہٕ باہ ساس کُرسی اگر لاگو, مےٚ باسان یہِ نٮ۪صٕب محل یہِ تٔتھۍ منٛز. اَتھ پٮ۪ٹھ ٲسۍ بیٚہوان حضرت تشریٖف تھاوان تختَس پٮ۪ٹھ, بیٚیہِ ٲسۍ بیٚہوان تِہِنٛدۍ وُزرا صحب صٲب وغیرہ. یوٚت گژھُن آسہِ ہا توٚت, تَتھ اوس نہٕ پایلاٹ کٕہٕنۍ. کیٛاہ نہ اوس تَتھ ڈیٖزَل ترٛاوُن, نہ اوس تَتھ پٮ۪ٹرول ترٛاوُن, نہ اوس تَتھ ٹاسرا تہِ مےٚ شور, چھا سُہ کیٛاہ اوس کَران؟ ہوا حظ ٲسۍ حُکُم دِوان. کیٛاہ وۄتھ ژٕ, اگر نہٕ قرآنہِ پاکَس منٛز لیٚکھِتھ آسہِ ہا مےٚ مانے یا کانٛہہ دَپہِ ہے ہَچو جہاز چھِ آسان یَتھ نہٕ پایلاٹ تہِ آسہِ کِہیٖنۍ, نہ آسہِ پٮ۪ٹرول, مگر یہِ چھُنا قرآنہِ پاکَس منٛز؟ ہاں ہوٲیی جہاز. کیٛاہ ہوا اوس تُلان أمِس تھوٚد, بہٕ تہِ ٲسۍ نا مکان کُلۍ, پَتہٕ اوس کھالان واریاہ ہیوٚر, وۄنۍ گٔژھ أمِس رُکاوَٹ ہی, اَتی اوس پَکان شور روٚستُے شور, نہ ٲس ٹاسرایی نہ ٲس کِہیٖنۍ. اللہ روخان ہے تھوا صاحب. بہرحال یہِ اوس پَکان اَکہِ دۄہ بٔنۍ کِنۍ اوس کھاہ مٲدان وغیرہ,
اتہ صاحب صب تہد صاحب صب کم سن ون سارے پتہ سلیمان علیہ السلام پکان تختس پہ اہم مگر کس پہ نا نظر یوت بوڑ شہر یل پیٹ کن پکان آس یہ نا بوزن امس بزرگس تی نظر دپ سبحان اللہ کیا شان میس نبی سن کیا شان میس سلیمان علیہ السلام سلام حضرت بوز حضرت ون دپ میرے تم کت بوز تو تم نا کھین تم گھنٹہ نبی تو اچھا فرق کیا چھان ثبوت قرآن مجید کت مس حتى اذا اتوا على واد النمل قالت نملة يا ايها الناس ادخلوا في مساكنكم حضرت درائی پن دولت خان پہ گڑن پہ سوار کیا بچائی چوٹھی کی وادی کمش رین ہن وادی قالت نملة ون اکی رے یا ایہ نمل دخلو مساکنکم ہریو ہریو اچو اچو آلن مز اچو اچو لا یحطمنکم سلیمان و جنودہم لا یشعرون یتن لت مز گسو کیا گسو سلیمان علیہ السلام گڑس پہ بیشتون لشکر بیشتون قرآن پاکن فرمو سلیمان علیہ السلام بوز کت کیا بوز کم سن کت ارے یہ کت بوز سبحان اللہ ہیکنا بوزت ون کریک سات انکار مگر یہ قرآن مجید ات کیا انکار کریک یہ کس مسلہ چھ آج اس مغرب چی کت بوزان مشرقس من مشرق بوزان یہ فرمایو حضرت شاہ نعمت اللہ صاحب قادر رحمت اللہ آج بروٹ تقریباً نو شیت وری کس باشی اگر بہ مشرق شنوی کلام مغرب آید سرود غیبی از تر شہر شیانا اے انسان اگر مشرقس من آسے کیا مغرب چی کت بوزک کیا تم دک لک دپن کیا ون ون خبر کیا حضرت فرمو یہ گھس کیا گوا کن نا نا مغرب کی کت بوزان بی بی سی لندن ہے عمر بوزان ویسے آپ امریکہ بھی کیا اور فونس پہ تک کت کر حضرت فرمو تم سات یم سات وجود سائن سو عالم والن کن تمو فرمو اخ وقت وات باشی اگر بہ مشرق کیا شنوی کلام مغرب شنوی کلام اگر مشرقس من مغرب کت بوز یہ انسان یہ بوتھ نبی ہے بوزت کی اس لیے بزرگن پر سبحان اللہ کیا حضرت فرمو ہوا ہس رک سا کیا حض لینڈ کر کیا کر وسا زمینس پہ وہ زمینس پہ فرمو یہ نفر ان رٹھ کیا ان رٹھ حضرت فرموس کیا ون کیا تم دب حضرت معافی دوں کیا گستاخی گئی معافی دیو فرموس نا ون بی تھی کیا نت اس تم بوزمت اے میانی امت ون بی اک لٹ تھی حضرت مے وچ تہندی جہاز پکان پیٹ کن مے درو جی من سبحان اللہ یہ کل مے تعجب سبحان اللہ تم جی من انسان نیرت سبحان اللہ یہ ون فرموس میانی امت وار بوز کیا میون طاقت گھس ختم میون طاقت گھس چون سبحان اللہ روز باقی یہ اس تربیت تمس کریں میانی امت یا کت کن گوس آج ہچو طاقت آج سے ہچو طاقت کن جائے سو نا تا نا تلم تن جائے کیا مگر تمس بزرگ سن سبحان اللہ آپ موجود کن ہے سہ کت کٹ موجود یہ قرآن پاکس مز والباقیات الصالحات کیا خیر عند ربک ثوابا وخیر عملا اے دنیا کے انسانو تہوی چیز نہ روزن باقی تہوی نیک اعمال باقی کیا والباقیات الصالحات خیر عند ربک تہندس پروردگارس نش سہ سٹھا بہترین دولت تہندی خاطر خیر و ثواب خیر و ثواب معاملہ بہترین امید تھو تھی سیت کس سی اللہ تعالیٰ نے فرمو ما عندکم ینفد وما عند اللہ باق اے دنیا کے انسان یہ کیا تہ نش کیا تم تم فائر فائر پروف سیفس مز کت مز مجھے دو سیف تہ آج آپ سیف کیا تک لگان تم ڈوزر سن کن جائیں سیف نا تمہیں مشید نش درگاہ نش کت تین تم ٹھن پھٹن کی پز پہ سیف کیا تم ون ہو ڈوزر تم نیو تو سیف پانس میں سیف بھی ان سیف ہو گیا کیا جی اگر سیفس من دولت آس کیا تھی یہ ان سیف کیا محفوظ چھ ما عندکم ینفد یہ کیا چھ نش تھی گھی فنا وما عند اللہ باق اے انسان وار بوز یہ پروردگارس حوالہ کر سی باقی سی سہ گھس ختم کی تک ہوں ثور پورت کی سہ گائے خدا سش کیا سوزن یہ تین وتہ مز دن
بہرحال جوان چھ کتھ مز گھرس مز چھ پھاکے فکرے غم زد پریشان چھنا یہ لکٹ کت بادشاہ دم یہ دمو پھاسی تمہارا اس گمے مگر چونکہ ایمان ویس تم دب کچھ بھی ہو جائے تم شونگ مگر شونگ نی اللہ تعالیٰ فرم مے دم تھاپ تھاپ کیا دکھ فضربنا على آذانهم في الكهف سنين عددا بدت مك تاب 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 تمن پی نیند تمن پی نچن بشتی سال سال نیند پیون کی مش قرآن پاک سمس کات مس پی تمن نیند یل انسان شنگن چ تمس گام گسن سری دور کیا سوچنا کھا بوچن خبر کت آل مس گسن تمس کت پدل ہوشار گس اچ چون یاد کاری سب فرماون کلام جب بادشاہ سوتا ہے کیا جب بادشاہ سوتا ہے اپنے محل سے بے خبر ہوتا ہے اپنے محل سے بے خبر ہوتا ہے جب غریب سوتا ہے اپنی جھونپڑی سے بے خبر ہوتا ہے اپنی جھونپڑی سے بے خبر ہوتا ہے تھی کیا گو بازو نہیں تھی کیا گو دشونی پہ نیندر کمس بادشاہ سے تھے تمو وچ خواب کیا وچ خواب غریب بنو بادشاہ فقیر بنو خوابس مز بنو بادشاہ بہار بنو سہ بادشاہ وہ سہ بادشاہ وہ پتہ کہ ہیلی کاپٹرس مجھے نتن یہ کت مجھ بادشاہ کیا اور اس بادشاہ اس کیا اس سہ لوگ مزوری کر سہ مزوری کران بچور مکڑم تراوان خام کر کام کران کت مز خوابس مز مے ون تو وی بادشاہ اس یہ روتا بادشاہ تک یہ یمہ عالم نش گو منقطع کیا گو سہ گھن کن اور ہو فقیر تو گو کیا منقطع گو نا امیک معنی گو یہ نندر پی کیا اب بادشاہ بادشاہ نہ رہا فقیر فقیر نہ رہا فقیر توے فرمو حضرت علی رضی اللہ تعالیٰ عنہ فرموک الناس نائمون کیا الناس نائمون یا نیامون واذا استيقظوا کیا ہاں واذا الناس نائمون لکس شنگت کیا ویزا ماتو استيقظوا ویزا ماتو یہ لمن موتی مثل ہشار ہاں یہ لمن موتی ہشار اچھا کیا معنی گو لکس سوری شنگت یم سات موت ہے کہ مثل ہشار فرمو کہ اتکٹ انسان شنگت چھ بدل عالم ہشار گو اچھا سن بدل عالم سن بدل کت مس چاہے باغس من آشا دکانس پہ آشا خدا بچن جیلس من آشا ہسپتال من آشا اوتانی اس نے پتا پر یل انسان یل چھ مر کیا وان گچھ چھ ہشار کیا گچھ خواب مکلو ہشار گو مش پتی بکت چھس یل انسان مرن ام سات گچھ ہشار مست اد فکر اللہ اکبر جو دیکھا خواب تھا جو سنا افسانہ تھا دنیا مکلو ات سی چوس خواب سوس خواب اچھ مل کل موت بروٹ کوش دو اخری جوان سکو چلو چلو جان نکالو کیا جان نکالو گو مکلو یہ دنیا ایتھی گو امیک معنی کہ یہ موت گو ہشار اب تر امس فکری اللہ جنت خدا جہنم ہائے ہائے ملوک دوم عالم گو شروع توے فرمو کہ یل انسان مرن چھ کیا مم ماتا کیا قامت قیامت ہو یس موت تمس گئے قیامت تمہ سات قائم تمس گئے تمہ سات کیاز اگر جنتی چھ تو سوئی معاملہ اگر دوز کی چھ خدا بچن سوئی معاملہ بہرحال جوان شنگ جوان جوان شنگ کڑن چھ کھوکھ پتہ گئے ہشار کیا گئے ہشار یل گئے تمہ تھوڑا بس لجمس باشو دپک ساری اگر نیرو اکوٹے ہوٹلس پہ بت کھین اتن اتنا لگ نا پتہ امس ٹھاڑو ٹھاڑ ول دھوک نا ساری گھن کی شہ بہمو یہ شہ بہمو اخ سوزن کت اک سند ہکی نبت تمہیں دھک روپے کیا جی قرآن پاک مجھ روپے دس دس گس نیر مگر ہس تھے کیا تھے یت نچی دان سان سہ گو تمس نا ہس تھو بہرحال یل یہ ہشار گئی یمو کور گڈ پان مشور کس سوزن دوک یہ سوزن ات سی ون دک ہوتا اس ون اس کتہ کال گو شنگمتس کیا باسان شنگمت واریاں مگر یہ لگو اندازہ وندازہ وغیرہ ہو کالو لبس نا یو من آو باز یو اڑو دو دک ہے اوڑ دو گو کیا اڑو دو ہو نا اوڑ دو علاوہ گو تقریباً گو دو تقریباً گو دو بس یہ ون کیا امس نا شنگمت اللہ تعالیٰ فرماؤ نمتے شنگت نمتے نمس پتہ نش یم کتس کالس شنگ شنگمس کتہ پتہ اس رات کی ہشار گا اگر گاڑی آپ سی اس لگ پتہ بہرحال اللہ تعالیٰ فرماؤن یہ پتہ کہ بہ ون پانے کتس کالس شنگ
اس نے قرآن پاک کو کہا اللہ تعالیٰ فرمایا وَلَبِثُوا فِي كَهْفِهِمْ ثَلَاثَمِائَةٍ سِنِينَ وَازْدَادُوا تِسْعًا یم نوجوان شنگارس میں ترین ہتن تو نون ورین کرچن یہ کیا لکھے سورہ کہف میں پانی پھر جو کچھ ترہت نو یہ ہے کہ کرامت کہے گی مے ون تو اگر اس رات سنگ اس مرو نا مگر تم ایسے سین پروردگار تم تھی مرو نا کھین تھی مرو نا کیا مر خدا زندہ تھی تمہ کھین ضرورت ترہت نو ویری ترہت دونوں شنگ مے ون ترہن تو نون ورین تین سہ بادشاہ زندہ تتہ آس خبر کہ بادشاہ دور مکلی مس ساری بہرحال جوان سوزک بازر کیا سوزک تم این ٹوچ کیا نین بیرن سین ون کیا تھان چیٹن ویٹن کیا چھ انین بن ہم دوس دہس پونس کیا کوتا ہو دونس عید پونس ایم کر روپے تپل نس کیا تم دمانو سنس روپے آسن چاندیز روپے تم دس نظرا تم دوس کھوٹ کیا لگانس واپس چکا دن مسی روپے پونس یار تم یہ کیا ون یہ پونس پلا ون یہ پتہ کنس نہ امس پتہ رچ امس پتہ یہ گو حیران دپان بہ کیا دم امس تم سے مے پل مے پونس تا کیا کیا کر پونس کیا یہ کیا یہ دکیانو سن وقت کمس بادشاہ اس نا دکیانوس کیا توجہ مولے نہیں تو دکیانوسی ہے یہ تو ہے نا یہ راکٹ کے زمانے میں اونٹوں کی باتیں کرتا ہے راکٹ کے زمانے میں اچھے گئے جمع واریا دوبک کیا دلیل کیا دلیل دوبک سے صاف کیا دلیل ہے یہ دپن پونس دن دکیان دس دس ثکت ثکر کیا وغیرہ ہو یہ اچھ سی نظر رٹک ہے کیا دس ہاؤ سر ہیڈ آؤٹ کچھ رٹک ہے دھوک ہے یہ تم نوجوان یہ غب گئی کیا پہ واقعہ قرآن پاکس مس کت مس لکو کیا معاملہ کور تم تک کر کھٹت پروردگار یہ سان نوجوان ہند خطر سبق کی کتا فرما بردار ٲسمٕتۍ تم ٹین ایج ٲسِتھ کیا ٲسِتھ ہاں یوٗت ترٛوو پنُن جان خطرس منٛز مگر ایمان ترٛووُکھ نہٕ کینٛہہ تہِ گوٚو اللہ تعالیٰ ہن فرمو کہِ اگر میٲنۍ بنٛدٕ نافرمٲنی کرن نہٕ کینٛہہ یِم بنن فرما بردار بہٕ ترٛاوو راتھ کیُتھ بٲرِش گگڑایو ہیٚکیا ترٛٲیِتھ کِنہٕ چلو بہرحال فرموُکھ ییٚمہِ دۄہ بٲرِش ہِنٛز ضوٚرَتھ آسہِ تَمہِ دۄہ کَرِ تاپھ ییٚمہِ دۄہ تاپٕچ ضوٚرَتھ تَمہِ دۄہ چھِ بٲرِش آز چھا تاپٕچ ضوٚرَتھ کِنہٕ بٲرِش ہِنٛز یہِ پِرٛژھِو تُہۍ گامہٕ کٮ۪ن تھٔجوان تہِ کھوٚت نہٕ سیوٚد یہِ ترٛووُکھ زٔمیٖنَس منٛز سُہ چھُ ہوٚتمُت تٔتی ہوٚتمُت چھُ نۄقصان کوتاہ گوٚو یَتھ نہٕ کانٛہہ انداز وۄنۍ دَپہِ دُکاندار دَپہِ ہے مےٚ کیٛاہ مےٚ چھُنہٕ کھاہ کِہیٖنۍ مےٚ چھَنہٕ زٔمیٖن نہ چھُم ٲبی تہٕ نہ چھُم خۄشِک تٔمِس چھَنہٕ پَتہ اَمیُک اَثر واتہِ تٔمِس تہِ اَمیُک اَثر واتہِ چھا کِنہٕ یہِ واتہِ سارنٕے یہِ بِرٛزیو سانٮ۪ن سانہِ علاقہٕ کٮ۪ن یِمَن دُکاندارَن سیٖمَٹ وول سَمکھیو مےٚ زٕ دۄہ برونٛٹھ زٕ ژور دۄہ برونٛٹھ دوٚپُن پَرُس حظ اوس مےٚ ڈایَن ہَتَن مٔشیٖدَن روٚتمُت ٹھیکہٕ کٔژَن سیٖمَٹھ ترٛاونَس کیٛاہ سیٖمَٹھ سِسٹَر چھُنہ سیٖمَٹھ اوس تُلُن دوٚپُن یُس چھِ زٕ مٔشیٖد کٔژ آ ییٚلہِ نہٕ لُکَن ٲسی پونٛسہٕ تہٕ تِم کیٛاہ مٔشیٖد بَناوَن تِم کیٛاہ گَرٕ بَناوَن اَمیُک معنے گوٚو مےٚ اوس گوٚو نۄقصان کیٛاہ گوٚو سٲنۍ واریاہ گوٚو نۄقصان تقریٖباً ییٚمِس رۄپیَس شےٚ لَچھ ٲسۍ یِوان تٔمِس آو لَچھ کیٛاہ آس ییٚمِس شیٹھ لَچھ ٲسۍ یِوان تٔمِس ٲسۍ دَہٕے تَمہِ تہِ کَمٕے گوٚو واریاہ نۄقصان تہٕ یہِ وۄنۍ کُس کَرِ کٲم تَمیُک اَثر پیوٚو کٕمَن دُکاندارَن تہِ سٲرسٕے مارکیٹَس پیوٚو تَمیُک اَثر معلوٗم سَپدیو کہِ یُس یہِ خۄداے سٕنٛدِ طرفہٕ کیٛاہ قٕسمُک اَکھ لۄکُٹ مۄکُٹ عذاب چھُ اَمہِ سۭتۍ چھُ تَمیُک اَثر پیوٚو سٲنِس معیشتَس پٮ۪ٹھ کَتھ پٮ۪ٹھ وۄنۍ چھُ سوال ییٚلہِ لُکَن لٔج پَتہ کہِ خۄدا صٲب چھُ ناراض یہِ چھُنہٕ تاپھ کَران کِہیٖنۍ اَتھ کیٛاہ علاج چھُ اَتھ چھُ علاج زارٕ پار کَرو پَروَردِگارَس اگر کٲنٛسہِ پَتہ لَگہِ مےٚ چھُ مول ناراض تہِ چھِ لَگان جل جل پَتہ چھےٚ نا مطلب سلامہِ چھُنہٕ جواب دِوان کِہیٖنۍ یا کیٛاہ کیٛاہ تٔمِس چھَنہٕ حظ فِکِر پٮ۪وان سُہ چھُنہ دَپان مےٚ گٔے کوتٲہی بہٕ منٛگَس معٲفی پیٚترَس اَنان سُپھٲرۍ چھِ مامَس اَنان سُپھٲرۍ چھِ ہاں اگر وۄنۍ بیوقوٗف آسہِ دَپہِ ہے مےٚ کیٛاہ کَرِ کیٛاہ سُہ کَرِ نہٕ تٔمِس زارٕ پار مٲلِس ماجہِ کِہیٖنۍ گوٚو یہِ فرمووُکھ کہِ یہِ ہسا چھِ علامت کہِ بہٕ چھُس ناراض پنٛنٮ۪ن بنٛدَن تِم گژھن مےٚ زارٕ پارٕ کَرٕنۍ کیٛاہ کَرٕنۍ بٲرِش ٲس نہٕ پٮ۪وان پرٛانہِ زمانہٕ تہِ کِہیٖنۍ صلات الاستسقا ٲسۍ پَران حضرت رسول اللہ صلی اللہ علیہ وسلم صلات الاستسقا کُم معنے گوٚو عیٖدگاہَس منٛز ٲسۍ یِوان پَتہٕ چھِ کِتابَن منٛز لیٚکھِتھ
عیز دہ نیزیو نٔے پَلو لٲگِتھ أتٕر مٔتھزیو، ییٚلہِ سلاد استقاب تیٚلہِ نیٖزیو پرٛین لٲگِتھ، کیٛاہ نیٖزیو؟ أتٕر ؤتٕر نہٕ کِہیٖنۍ، بٔلکہِ اگر دَجہِ لٲگِتھ آسن تَتھ تِمَے دَجہِ ہٮ۪تھ گٔژھۍزیو، گُپَن تیٖر تہِ نیٖزیوکھ سۭتۍ، کیٛاہ نیٖزیوکھ؟ کوٚت؟ عیٖدگاہَس منٛز. تہٕ وجہ فروخت گُپَن دوٚپُس پَروَردِگارا نَم گُپَن تہِ موٗدۍ، نَم گُپَن تہِ یِم کھے ہن گاسہٕ، گاسَے چھُکھ نہٕ، کٔرِو خۄدا تہٕ کیٛاہ زارٕ پارٕ. دوستو سوال چھُ یہِ کہِ خۄدا صٲب چھا ناراض کِنہٕ خۄش چھُ؟ پرٛٮ۪تھ کٲنٛسہِ اِنسان لَگہِ پانَے پَتہ مےٚ چھا ناراض کِنہٕ خۄش، مےٚ چھا ناراض کِنہٕ خۄش. اگر خۄدا سٕنٛز نافرمٲنی کَرِ سُہ آسیٛا رٲضی؟ آسیٛا رٲضی؟ شرٲب کِتھ کٲٹھۍ وَنہِ کہِ مےٚ آسہِ خۄدا رٲضی؟ نوزُب اللہ مِن ذالِک. زار گِنٛدَن وول کِتھ کٲٹھۍ وَنہِ مےٚ آسہِ خۄدا رٲضی؟ نوزُب اللہ مِن ذالِک. رُشوَت خور کِتھ کٲٹھۍ وَنہِ مےٚ آسہِ خۄدا تہٕ نبی رٲضی؟ نوزُب اللہ مِن ذالِک. یُس ظُلم آسہِ کَران لُکَن ہُنٛد حق کھیٚیہِ سُہ کَمہِ بٕتھِ وَنہِ مےٚ چھُ خۄدا تہِ رٲضی تہٕ نبی تہِ ہیٚکہِ سا ٲسِتھ؟ تٔمِس چھُ خۄدا تہِ ناراض، نبی تہِ ناراض، مَلٲیِک تہِ ناراض. کٕم ناراض؟ یہِ کیٛازِ وۄنۍ مَلٲیِک تہِ أنۍ مےٚ اَتھ منٛز؟ قۄرانہِ پاکَس منٛز چھُ واریاہَن لُکَن مُتعلِق، مطلب کُفارَن مُتعلِق، اولایکَ الَّذیٖنَ اولایکَ عَلَیْہِم لعنتُ اللّٰہِ وَمَلٰٔیکَتِہِ وَالنَّاسِ اَجمَعِیٖن، وَالنَّاسِ اَجمَعِیٖن. سیٚودُے کَتھا، یُس نافرمٲنی کَرِ سُہ کِتھ کٲٹھۍ وَنہِ مےٚ چھُ خۄدا رٲضۍ؟ وٕنکٮ۪س چھِ حالات اَسہِ سیوٚد چھُ باسان کہِ اللہ تعالیٰ چھُ مُسلمانَن ناراض. کیٛاہ چھُ ناراض؟ ہے دَپان ہے اہل اللہ تہِ چھِ آسان زٔمیٖنَس منٛز، آسان حظ چھِ، مگر حُکُم چھُ لَگان اَکثریتَس پٮ۪ٹھ. کَتھ لِل اَکثر حُکمُ الکُل. مثلاً باغہٕ وول اَکھ چھُ نیک تہٕ صالح، یہِ چھُ دِوان اُشُر تہِ برابر، زکات دِوان برابر، مگر ییٚلہِ روٗد پے سُہ پے تَنٛدِس تہِ، ییٚلہِ سہلاب پے سُہ کھَسہِ أمِس، أکِس کَڑن نہٕ الگ کیٚنٛہہ. گوٚو دُنیاہَس منٛز اگر ہُمَن حالات آے پیش، أمِس تہِ یِن حالات پیش، ہاں ٲخرَتَس منٛز وۄتھِ نہٕ یہِ نافرمانَن سۭتۍ کیٚنٛہہ. یہِ کَریو عرض حضرت عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہاں، یا رسول اللہ صلی اللہ علیہ وسلم، دُنیاہَس منٛز چھُ عذاب یِوان، کیٛاہ چھُ یِوان؟ تَتھ منٛز چھِ یِمَن عذابہٕ حقٕے اوس، تِم نی عذابَن پانَس سۭتۍ، سہلاب کھۄتہٕ کھا کِنہٕ بُنیُل اَکھ، مگر یِم نیک لُکھ تہِ تَتھ منٛز آسان چھِ، نیک لُکھ تہِ، یِمَن کیٛازِ چھُنہٕ اللہ تعالیٰ الگ کَڑان تہٕ ہُمنٕے یوت یہِ عذاب؟ فرموس ہے عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا، فرموس چوٗنٛکہِ دُنیاہَس منٛز آو عذاب، أمۍ نی سٲری پانَس سۭتۍ ڈُیِتھ، کیٛاہ نِن؟ نیک کِنہٕ نہٕ، مگر معاشرَس منٛز وۄتھن نہٕ یِم سٲری أکسٕے جایہِ کیٚنٛہہ، یِم وۄتھن پنٛنہِ پنٛنہِ عملہِ پٮ۪ٹھ. کَتھ پٮ۪ٹھ؟ یُس یِمَن اعمال آسن. وۄنۍ وٕچھو أسۍ اللہ تعالیٰ ہن کیٛاہ چیٖز چھِ اَسہِ فرض کٔرمٕتۍ. اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھا دیان مےٚ کُن؟ بُنیل اسلام علی خمسن، اسلامٕچ بُنیاد آیہِ ترٛاونہٕ پانٛژن چیٖزن منٛز، پانٛژن چیٖزن پٮ۪ٹھ. کَتھ پٮ۪ٹھ؟ گوٚو اَتہِ دِژٕکھ اِسلامَس تشبیٖح خٲمَس سۭتۍ. کَتھ سۭتۍ؟ پانٛژھ. گۄڈنیُک اوس کلمہِ شہادت، پَتہٕ گٔے نٮ۪ماز، روزٕ، زکات تہٕ حج، چھےٚ مےٚ یِم پانٛژھ کٔژ. فرمُک اے صحابہ، یِتھ کٲٹھۍ تُہۍ خٲمہٕ چھُو کھڑا کَران، تِم ٲسۍ خٲمہٕ کھڑا کَران، سُہ اوس پٮ۪وان ڈَنڈَن پٮ۪ٹھ کھڑا کوٚر، یورٕ تہِ بونٛسہٕ ڈَنٛڈ، یورٕ تہِ، یا بیٚیہِ کانٛہہ، آز چھِ شِشتٕر ڈَنٛڈ تہِ آسان، پَتہٕ ٲسۍ ترٛاوان تِم منٛزباگ اَکھ یِتھ کٲٹھۍ ہُتھ پٮ۪ٹھ یوٚتانٮ۪تھ، یَتھ أسۍ دارو وَنان چھِ گامہٕ پٲٹھۍ، چھِنا تاران ییٚتہِ پٮ۪ٹھ ہو کہِ ییٚتہِ پٮ۪ٹھ ہُتانۍ چھِ یہِ، یِتھَے کٲٹھۍ تَتہِ پٮ۪ٹھ یوٚتانۍ اَکھ، أتھۍ پٮ۪ٹھ اوس پٮ۪ٹھٕ پَشُک پَتہٕ بار روزان أتھۍ پٮ۪ٹھ، سورُے کَرِ وَرِ تہِ آسان روزان أتھۍ پٮ۪ٹھ، ہورٕ چھِ کَرِ، یورٕ چھِ کَرِ وغیرہ یہِ پَنُن، یہِ ہسا چھُ کٔلمہِ شہادت. یہِ چھُ کٔلمہِ شہادت. اَمہِ پَتہٕ چھُ ژور کوٗن، کیٛاہ چھُ ژور کوٗن؟ یہِ چھُ چکور، کیٛاہ چھُ؟ یہِ چھُ چکور، چھُ یہِ خٲمہٕ، نٮ۪ماز، روزٕ، زکات تہٕ حج. ییٚلہِ یِم ژۄشوَے کوٗن اَتھ کھڑا آسن، برابر آسن، تیٚلہِ ہیٚکہِ اِنسان اَتٮ۪ن روٗزِتھ. اَمہِ پَتہٕ بٲرِش پیٚتَن، یہِ چھُنہ واٹر پرٛوٗف، بٲرِش تہِ ترٛایہِ نہٕ یہِ بۄن کُن، تاپھ تہِ ترٛایہِ نہٕ بۄن کُن کِہیٖنۍ. وۄنۍ اگر کُنہِ أکِس پہلوَس منٛز اِنسانَس کٔمی آسہِ، اَمیُک معنے گوٚو سُہ ڈَنٛڈ چھُ تَتھ نیٖرِتھ ژوٚلمُت، سُہ ڈَنٛڈ چھُ تَتھ نیٖرِتھ ژوٚلمُت، چھُ یہِ کھڑہٕے، چھُ یہِ، مگر سیوٚدُے کَتھا چھِ، اَتھ چھِ ترٛےٚ، اَتھ چھُ اَکھ ژامُت اوٗرۍ اَچھَس نہ، اگر دوٚیِم تہِ اوس أمِس ؤسۍ پیوٚمُت، گوٚو اَکھ سایڈٕ. وۄنۍ اگر ژۄشوَے ٲسۍ أمِس پیٚمٕتۍ ؤسۍ، اَمیُک معنے گوٚو یہِ چھُ کھڑہٕے یوت، کیٛاہ چھُ؟ مگر اَتھ تَلہِ نہٕ اِنسان بِہِتھ کیٚنٛہہ، کیٛازِ ہُہ ژوٚلمُت نیٖرِتھ سُہ تہِ چھُ اورٕ چھُ پیوٚمُت پَتھَر، یورٕ ژوٚل نیٖرِتھ اورٕ چھُ آمُت پَتھَر لاینہٕ، گوٚو اَمیُک معنے یہِ چھُنہٕ روزنَس قٲبِل کیٚنٛہہ تہِ، یہِ ہیٚکہِ نہٕ وۄنۍ اِنسانَس بَچٲیِتھ کِہیٖنۍ. فرموو کہِ یُس یہِ اِسلام چھُ، مانوی اعتبار چھِ اَکھ عمارت اَتھ، کیٛاہ چھُ؟ اُدخلوٗ فی سلمہِ کافا، اَندَر أژِو، اَندَر أژِو اِسلامَس منٛز مُکمل، گوٚو یہِ چھُ مکان اَکھ، کیٛاہ چھُ؟ یہِ چھُ پناہ گاہ. ہاپُت چھُ لاران أکِس اِنسانَس، پَتہٕ یہِ گوٚو ژَلان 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 ژَلان، اَتہِ اوس مکان اَکھ، یہِ ژاو أتھۍ منٛز، أمۍ بَچو پَنُن پان.
نیبر کن اس خطرناک رود وسن شین وسن ڈونٹ وسن امس خطر امس ترو درواز صاحب کت مس مکانس مس دشمن اس امس لاڑن پت ون مارس ات مکانک مکان وول سٹھا تھد بوڑ عہدیدار امس ہکین ہو دشمن پورت یہ چاو امس دس ہے مجھے پناہ مجھے پناہ تو چاو اندر مکانس مجھ کور درواز من تو بیوٹ آرام سان کیا امک مانے گو یم لک بچے نک ان پارش کی کرت نہ شنن کی کرت نہ ہاپتن تو نہ دشمن فرموک یہ مثال سے برابر اس انسان دنیا مز ات مانوی عمارتس من چاو کیا قبر مز گھس نہ گھس قبر مز ہس نار کی کرت نہ ہک نہ سرف کی کرت کیا کہیں گھس نکت کیا مدنی معاشرس مز گھس نمس کہین یا تک کیا آرامس مز عرش مجید کس یتس کال جنتس مز اس کال کت مز معلوم سپدو کہ اسلام دت تشبیہ کس مکانس ست کت ست مکانس اس روایتس مز تہ آرام فرماون حضرت رسول اللہ صلی اللہ علیہ وسلم ملائکن ہن جماعت آئی ان بیٹھ اڑ ساری مبارک کن اڑ بیٹھ پائے مبارک کن ساری مبارک اڑ بیٹھ یمو ون دبک ہے یمس صاحب سن مثال کریو بیان یمس صاحب سنس ہم دبک یہ شنگت آرام کرت سون بیان کر فائدہ یہ آرامس مز آرامس مجھے کیا بوزن بوزنس یمن بوزنس ہمو ملائکہ ونک ان العین نائمت والقلب یحزان والقلبہ امس صاحب سن چشمہ مبارک شنگت مگر دل مبارک سچارے دل مبارک سس اگر اس کی بیان کرو یم بوزن یم دبک ٹھیک کری ون تر بیان ملائکہ دب سیدن بنا دارن وجال فیہ بادوبا بادشاہ بنو مکان کیا بنو بڑ علی شان پت بچھون دسترخان کیا بچھون تات من ترائن عجیب غریب نعمت تھین تات من دسترخان تو نعمت سے بھرت و باس دائن پت سوزن نفرات آلو کرنے ام مکان نبر مکان یعنی مکان من دور نیرو تو نبر گچھو بازر گچھو اچھو مدانس من اڑ کرکٹ گندن اڑ والی بال گندن اڑ دکانس پہ اڑ ویسے ہی بہت بچے اچھ باغن مز و باسا دائن امن ونو کہ ہے بادشاہ چھو آلو کرن یہ روایتس مز بادشاہ چھو آلو کرن چھو اچھو اور فرمو کہ یہ صاحب گو ام دچ من دعوت سارنی ام دن من ہے ولیو اچھو کت مز مکانس مز اتی کھیو اتی تو فرمو کہ یہ امس دائی سنس کت بوز کیا تم مون تم مون ومن اجاب دائی دخل دار و اکل من المادوبہ سو چاو اندر تو تم کھی اتی نعمت اور اس نو اور چاو کہین ومن لم یدخل دار لم یاکل من المعدوبہ تم یوک نہیں کھیتا مز کہین ہمو ملائکہ دب ہے تہ ون مگر واضح ون نہیں کھی کیا ات ون سو صاف دو ٹو کم دان بادشاہ بنو مکان پسند اتھ سو کر وضاحت دپس آ وی کرس وضاحت کیا کرس بادشاہ گو اللہ تعالیٰ بادشاہ گو تم بنو جنت تم بنو تٹھین نعمت تٹھین آلو سوزن محمد رسول اللہ صلی اللہ علیہ وسلم سوی صاحب اس یہ آرام کر یہ صاحب آو دائی بنت ہندس دعوت سارنی ابو جہلس ابو لہبس تہ حضرت عمر فاروق حضرت عثمان غنیس تہ فرموک یم شخص اہز یہ دعوت قبول کر کیا دپن بالکل کی سہ چاو گرس من سہ چاو تم کھی نعمت تم کھی و رضی اللہ سید پروردگار گوس رضی تو خوش اس نور چاو یم نم سن مون سہ چاو یہ نور یل نور چاو کہین تم کھی نعمت تہ کہین تم کھی نا اور وہ سخت انہ رب سید گوس ناراض کیا گوس یوت گوس ناراض دپن یہ مجرم کیا ان بر جیل خان سنگو سہ تروک جیل خان دوزخس مز کت مز دوزخس مز تروک سہ بہرحال فرمو کہ اکس روایتس مز ادارو الاسلام ادارو اس یہ گھر ات شکل کس اخ شکل یہ بیا شکل آخرتس مز آخرتس مز شکل جنت شکل دنیا مز شکل اسلام شکل کمیش امیک معنی اس انسان اسلام مز داخل گو کیا سہ چاو جنتس مز کت مز چاو وجہ یہ بنے سبب دخول جنت یہ بنے سبب ون تم پروردگار اس کی احکامات زیادہ مشکل تھین نہ کیا آسان حض یہ مشکل کہین
مدینہ طیبس من سمکھو مے شاخص اک مے بہ کرے چھ فون مگر دوہل نی کین چھ کسن ڈیوٹی پیٹر میڈیکلس من مے چھ ضمیر گوارا کرن کین چھ آشک بیمارس انجیکشن کرن تو بہ کرے ہلو ہلو تی کرے نی وہ کین البتہ یل چھ ڈیوٹی آشی ختم گسن تو تیل کرے مے ون تو چکر چھ ڈیوٹی ختم گسن لگن کر چھ تو شاہ جان مے کن سو نو نو کی تان لگم تت بہرحال دپن مے چھ ڈیوٹی صبح چھ ست پہ کیا شام چھ ست تان شام چھ تم کس گنٹ گئی بہ گنٹ کس اللہ بہ گنٹ ڈیوٹی ون دنس تنخواہ کیا دنس اگر چیر گوس کوتا ہی گئیس نا ڈانٹ ڈپٹ تہ پیس اور اگر بالکل ہی مزاج بنون کمیک گرجینی ہند تمس کرن اکثر دپنس نا ژٕ لگیکھ نہ یتہ سیلز مینس اگر چیر گژھن دون ترن دہن مے ون یتہ آسن واریاہ بڑ بڑ ہول سیل ڈیلر کیا تمن آسن کم سیلز مین تم چھ سیلز مینس کڑھ ثن کم از کم کھرم تو ثنس اگر چیر گوس گنٹس گنٹ ہے کیا ژور گنٹ گنٹ کیا دروگ چھ اگر ہو خبر کیا کیا ونس دوست مے ون تو اللہ تعالیٰ کر ہس بہ گنٹ آٹھ گنٹ کر ہن ژور گنٹ کر ہن شے گنٹ کر ہن زنٹ کر ہن ہتھ پروردگار کیا ربن فرمو میانو بندو تھی یو مشید من پہ روزیو اتھی بہ تھو گنڈ کرت یت پلرس ست ربن فرما فیضا قضیت الصلاۃ فانتشروا فی الارض میانو بندو یل تھی نماز پڑھو یتنا بیجو کیا وچو نیرو فانتشروا فی الارض جمعہ متعلق کت گچھو امیک مانو کہ سلام پھر چلو نا امیک مانو گو کہ فروض چھ یتھی فروض چھ ون چھ امہ پتہ پنی مرضی ژ پڑھ اوراد وزائے تو پار کتہ پڑھن پڑھکھا نہ پڑھکھا مگر پروردگار فرمون یتھی بہو فرمو جمعہ نماز پڑھو فن تشروع فی الارض چھکراؤن یو زمینس پہ کیا چھکراؤن مانے گو اخ پھول گو یوکن اخ گو ہوکن اس کہ چھکراؤ کان چیز مختہ چھکراؤ امیک مانے گو اخ شخص گو دکانس پہ کت گو بیا گو باغس مز بیا گو آفس کیا گو بیا گو پولو گراؤنڈس مز کت مز یعنی یم زیاد خوش اس گژھن گئی ساری پنس پنس کارس تھیا پروردگارن گنڈت اس کوتا ہوت پروردگان اس وقت پنچا منٹ کچھ دس پنجے نا دہ منٹ چھ نماز لگن دہ منٹ نماز کیا اس کتیا وفادار ہم دس منٹ دینے کے لیے بھی تیار نہیں ہے ماش تیار امہ خطر اخ فرض حج کیا تھی دھیان مے کن تھی دھیان تھون مے کن اخ فرض حج سارن کن اڑن سارن چی ن سہ مالدار نیوت کم بی لکٹ درجک مالدار نی کی اس واریا بوڑ مالدار آپ ست لچھ ونکس نقد کیا اگر خاندارن تہ حجس نی ست ست ثدہ لچھ بیس پنژہ ساس پہ بلکہ لچھ پندہ لچھ گھن کچھ آسن من کس پندہ لچھ مگر عام طور سے اس نڑ مزور آپ کر یا لکٹ شاپ کیپر آپ تمس کت گئی پندہ لچھ بچت تمس آپ بینک تہ بقایا خبر کت بس اڑکیومت اڑکیومت خلاص یہ کہ حج فرض مت سارے نی کی معاشر کس مادانس من لچھ مدی لکھ ان اللہ تعالیٰ پریچی حجس متعلق تمن من آپ حضرت عورت زیب عالمگیر رحمۃ اللہ تہ وجہ سہ بادشاہ مگر سہ بیت المال من تنخواہ نیون کیا سہ کتابت کر کاپی کتاب لکھن تھی پہ گزار کر ٹوپ سون بیس حافظ کلام اللہ تس عالم دین تس کیا ہاں یوت بوڑ عالم اس تہس زمانس من کتاب آئی لکھن فتح عالمگیری کیا عربی مز عرب کن کتب خانہ مز کس تم تک فتح ہندی کیا فتح ہندی وہ ہندوستان آم لکھن اس فتح عالمگیری کیا عربی مز یہ تقریباً سارے کتب خانہ مز جلد اکی نفر لیچ نی اخ ٹیم بنو کیا عجیب معاملہ اخ اس تک مشر تخت مشیر ہمیں جیسی اس نا نا بڑ بڑ کل ہر اس بڑ بڑ علامہ زمان پتہ یل کتاب لکھن مسود اس تک ون کیا رف کیا پتہ ان بوزن بڑ علما حضرت پانے حضرت بوزن کیا غور سان یعنی اخ باب تم کر چپٹر نا پیش یوتھ تم تیار آسے حضرت فرما ٹھیک لکھو اگر اسلوچ ضرورت اسلح کر کیا کر لکھو یت لکھو یہ بہرحال امس پریچی نا پروردگار ٹھیک کور نا حج سوال زکات متعلق پریسا نا زکاتس متعلق پریسا نا کہین امس پور زندگی زکات واجب گمس
أمس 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 معلوم سبدو کہ امتک بڑ طبقہ آسہ سہ گھس جنتس نہ تمو حج کر نہ تم زکات دن تم وجہ نہ تم زکات فرض نہ تم حج گو بڑ طبقہ امتک یہ ام پتہ آؤ ماہ رمضان زو فرض مکلین ات سم پتہ آؤ ماہ رمضان ماہ رمضان چون ورس من اکہ لٹ کن پریت دہ یہ اکہ لٹ اچھا یہ مالدار کیا تمہ حج کر مبری مز کس لٹ کس لٹ بس آز برو تر وری کورن حج یت من حج یہ آز برو وہ وری پنچہ وری حج آس ووت نیبن حج نکھ اللہ اللہ گو یہ سہ فرض یہ اکہ لٹ کور گو وہ مس کر دوبارہ ون آئی زکات کیا تک مشقت حجس سو توتہ مشقت وت سا پاک سا گھس گھس عرفات گھس مینا گھس وی کر طواف زیارت وی کر ہُہ چلو ٹھیک مشقت چھس کچن تین دہن کچن تین زکات کس مشقت کہین نا پنچا لچھ زین ورس کچ کچ کنوجا لچھ گیس خرچ کیا نو کچن بنو کیا بنو کیا آگو پرون ثن نان تو نو بنو پرون تس نو پرون تس تر فرمو یمس شخص سن دولت پروردگار یہ ضائع کریں تمس تعمیر شوق ترا تعمیر ہاں یمس پز پہ ضرورت آس کیا تمس بناؤن کچن بہرحال کنوجا لچھ مکلے کچ زین کچ وری زین پنچا لچھ کچ ورس مزے رود نا خرچ یور گو یور کنوجا گئی خرچ کچ گئی ون کتا رود امس لچھ سی دین زکات امس دین کچس کنوجا ان یمس بچت آس یمس لچھ سوال ون سا لچھ لچھ دن نا پنچا ساس نا دہ ساس نا پانچ ساس نا لچھس ڈائے ساس کیا لچھس یہ گئی ڈائی روپیے ہتس ڈائی پرسنٹ ونس اس کی اعتبار بی کیا مشکل امس یہ ہے چک لکھ تو دن غریبس یا یمس تر تمس آج چک تہ لکھن کہین آج چھ آج شنگت اتھ کٹ ڈوک ترت موبائلس کور نئی نئی کیا کورنس کور نئی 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 تو گو ہمس اکاؤنٹس من مے ون تو یہ کس مشقت یہ کس مشکل بخلے یوت گھس نا آن کیا بخیل گھس نا آن سی زکات گو زکات فرض مگر مشقت چھ کیا ام پتہ آؤ روز روزس مشقت مگر سہ ورس من اکہ لٹ ورس من تر مز تر خدا رچن کھانا بمار آس تمس روز کی تمہیں فدی دین کیا دین سفرس من آپ پت تھا پتہ نابالغ آس تمس نوزے فرض تمس نوزے بی ورس من اکہ لٹ نو ماہ رمضان یہ کن اچھا گارنٹی آسوا کن نا امیک مانے ماہ رمضان گزرو پات کن بس یہ سانہ زندگی ہند آخری رمضان کیا اس ہاں الوداع ماہ رمضان ہاں گو مکلو قصے ہم رود کیا اتر اخ نماز کیا ات کیا روز اخ نماز اخ نماز اخ نماز یعنی نماز یوت روز نا ہاں یہ امیرس تہ غریبس تہ صحت مندس تہ بمارس تہ حضرس من حضر گر سفرس من تی ہاں سفرس من چھوٹ کیا کیا زیادہ بار ترو نا کی بس قصر کر کیا کر مگر معاف چھس نا حقوق اللہ من لگی گڑ حساب نماز کر یہ طے گومت یہ کس عقل مندی اخ انسان چھ گڈنک پیپر تہ حل کرنے خطر تیار باقی پرچہ مہ رودس وی کی یتن یت نوجوان ان کا حج فرض نچک حج فرض نچک روز نچک زکات فرض ماہ رمضان اس مکلو وی کیا رود اتن گوس امتی اخ فرض ادا کرنے خطر تیار کہین بالخصوص صبح نماز کیا زو پرسنٹ کچ پانچ پرسنٹ اڑین جائن ترے پرسنٹ نماز پڑھن فجر نماز جماعت ست کت ست مے ونو اگر کنس سنس بچس ہت مز دہ نمبر کچ سری گھن خوش بڑھو کرس نال مت لگیو بلائے چی ہت مز دہ نمبر امت موج ترائس پوش مال چھ مول دیس ڈیکس بوس تس جاڑ والنس ساری نا بہ کر یہ نیر سہ گوس ثلن ثلن ماس ہند کون ماسل رچن تو محاور یہ خارج اگر نہیں کیا پھوپھی ہند ووک نہیں کہ پوف چھ تیوت رچن رچس مگر ماس گئی ماس کیا ماس موج ماس اسے یہ ثلن کت ودان خالہ جی کا گھر ووت خالہ جی نش پٹھ آو تمس فون کیا
اگر یہ اتھ تھوٹن بوسا اس چھنی رشتے نابکار کڑن اتھ ہاں کہ ہنی نیٹس آئی اکس جوانس نمبر کم کیا وچ رزلٹ نیرنے مگر تم بروٹھ پن حساب کران تو شمار کران کن تم سی نمبر کم پہن سلیکٹ گو نا مل بوز کم کیا بوزن امس آئی نمبر رب چھم گواہ گواہ چھ موجود یت یت مجلس من مل تروس کت مل تروس کیا ترنس کت نمبر کیا گئی کم رب العالمین فرمائس واہ نیٹک اسی پن تمنا یہ اسی پن ضرورت یہ بنہ ڈاکٹر تو پتہ ان حلمہ حلمہ تھو بہ کت مز حلمس من آج حلمس من ان آج گھنٹہ اپری اکاؤنٹس من حلمس من یل مین نافرمانی کرن کر ام چانی زانہ ترتس نا کت کیا یل دہل کھا اس تیل ترتس نا کت کہین چھا یل بنہ ماج اس تیل ترتس نا کت کہین چھا یل خراب کام اس کرن تیل ترتس نا کت آج گئی اس نیٹس کی نمبر کم کت ترتس کیا ترتس چھا کن دوستو یت امتس پانچ نمبر یم کیا کن تم دیا ایوارڈ پروردگار ہاں کی دیکھنے ایوارڈ مگر پروردگار کیا ڈیل دون کیا دون وہن ورین گئی امس نماز قزا پکڑ کرنس نا کہین کیا امیک معنی گو کہ انسان گھس نا دھوکس مز یون کیا کیا دھوکس مز ہے مے نش خدا پرسنے میرے خدا فرموس کہ اللہ کے دربار میں دیر تو ہو سکتی ہے دیر تو لیکن وہاں اندھیر نہیں وہاں اندھیر فَمَنْ يَعْمَلْ مِثْقَالَ ذَرَّةٍ خَيْرًا يَرَهُ وَمَنْ يَعْمَلْ مِثْقَالَ ذَرَّةٍ شَرًّا يَرَهُ اکت پیون چس پکا وچھن اکت پیون اللہ تعالیٰ فرماون بچھ سک وچھن لک نافرمانی کرن کیا یم گئی بے خوف یہ سینوں مزرا میون ڈر تشا دھیان میں کن آخری کلام کیا فرما اللہ تعالیٰ فرماون کہ کیا آیت ہے اف امین اہل القرا جزاکم اللہ اف امین اہل القرا ان یاتہم باسنا بیاتہم نائمون کیا بستی ول گیا بے خوف نہ کلام کا انداز وچھ کیا بستی ول گیا بے خوف تین جو دلوں میں دراو میون ڈر تو خوف کم سن ڈر اف امین کیا تم چھا مطمئن بیت اف امین اہل القرا وار بوزن ان یاتم باسنا بیاتم وهم نائمون تم آسن شنجت نندر مز میون عذاب پروردگار نجات پروردگار نجات نندر مز میون کیا مقابل کرنے عذابس یا واو میان دوبن اتاز دوبن بنایو چھات تس مکان اس پانچ لاکھ لگیم کس تو واو دکا تم نیو سے تم نیو پانس سچ کس پاش نیون پانس اب امین اہل القرا ان یاتم باسنا دحا وهم یلعبون اچھا بستی ول گئے نڈر تین دلوں من درا میون خوف سوری تمن ونیو کیا میون عذابی دہلے میون عذابی وهم یلعبون تم آسن گندن کیا آسن اڑے آسن کرکٹ گندن اڑے آسن والی بال گندن اڑے آسن ہاکی گندن اڑے آسن یہ سا یہ تاس گندن اڑے آسن کیرم بورڈ گندن اڑے آسن پب جی گندن کیا کیا بیاکھ معنی گو تم آسن مشغول دکانس سے کت سی ڈیوٹی پہ آسن مشغول باغن مز کھاد آسن تراون گھاس آسن لونن تھل آسن کرن سوال تم تہ گندن فرموک تم تہ گندن کیا گندن یا زندگی من دین آس نہ کیا وہ کھیل تماشا ہے وہ کھیل ہے یہ کتنے سے لکھت یہ آج لکھت قرآن پاکس مجھ اعلموا انما الحياة الدنيا لعب ولهو اے دنیا کے انسانو رب سند اعلان بوجو کیا تہذ دنیا زندگی یہ کھیل تو تماش یہ کھیل تو تماش اگر ات مز تھی پن رب راضی کرو نا کی اگر تھی ایمان تو اعمال صالح آسو نا کی رب العالمین فرمو پانے ما یفعل اللہ بعذابکم ان شکرتم آمنتم لوکو بہ کیا کرو تھی عذاب کرت کیا ما یفعل اللہ بعذابکم ان شکرتم آمنتم اگر تھی ایمان ول بنو کیا ایمان ول بنو اور شکر گزار بند بنو بہ کیا کرو عذاب بہ کیا کرو عذاب اللہ تعالیٰ فرماون بہ چھس نہ عذاب کرن گۄڈنیتھ کینہہ گۄڈٕ چھُ صرف
عذابٕکۍ اِشارٕ کَران، کیٛاہ کَران؟ کَنٛدٕر، گرٛیٖس کٲشُر گامُک کَنٛدٕر، کیٛاہ کَنَس دِوان دَرٕد، مُل نہٕ کَڑان کَنٛدٕر. فَلَوْلَا اِذْ جَاءَهُمْ بَأْسُنَا تَضَرَّعُوا وَلَٰكِن قَسَتْ قُلُوبُهُمْ. اللہ تعالیٰ فرماوان، ییٚلہِ مےٚ یِمن لُکن کَنٛدٕر کٔر، کیٛاہ کٔرمَکھ؟ تۄہہِ چھا دھیان مےٚ کُن کیٛاہ ییٚلہِ کٔرمَکھ؟ فَلَوْ لَا اِذْ جَاءَهُمْ بَأْسُنَا تَضَرَّعُوا، تِمو کیٛازِ لوگ نہٕ نیاے، تِمو کیٛازِ ووٚد نہٕ، تِمو کیٛازِ یعنی اللہ تعالیٰ فرماوان کہِ یِمن اوس وَدُن مےٚ برونٛٹھ، یِم یی ہن تہِ وَدِ ہن، وَدٕ وَدٕ کَرِہن، زارٕ پار کَرن خۄدایَس، ہُمہِ عذابہٕ نِش بَچاو ہاکھ، عذابہٕ نِش بَچاو، کیٛازِ یِمن ٲس نہٕ معموٗلی کَنٛدٕر کٔرمٕژ، یِم ٲے فوراً، یِمو لوگ نیاے واے تہٕ مےٚ کوٚر، مےٚ دوٚپ چلو ٹھیٖک چھُ، جاو معاف کَر دِیا، جاو معاف، مگر ولاکِن قصد قلوب ہُم، یِم ٲے نہٕ کیٚنٛہہ، کیٛاہ یِمن گۄنہن پٮ۪ٹھ یِمن کَنٛدٕر کٔرمٕژ ٲس، یِمو کٔرۍ بیٚیہِ تِمے، بیٚیہِ گٔیِکھ دِل سخت، کیٛاہ او ہو ہو ہو، استغفر اللہ. پَتہٕ کیٛاہ گوٚو؟ سَو سُنار کی ایک لوہار کی، سَو سُنار کی ایک لوہار کی، اَکے بُنیل ہٮ۪ٹھ پنٛژاہ ساس نِن مٲرِتھ، کٔژ وَنان تٔمِس خِلاف کَڑو وۄنۍ جلوٗس، کٔمِس خِلاف؟ رۄبَس، ہو نیٖر وٕچھ خۄدایَس خِلاف کَڑو جلوٗس، نارٲے تقبیٖر اللہ اکبر، بیٚیہِ کیٛاہ وَنو، نارٲے تقبیٖر اللہ، تَتہِ کیٛاہ وَنن بیٚیہِ، تَتہِ تہِ چھُ اللہ، تٔمِس کَڑوا جلوٗس. اللہ اللہ تعالیٰ فرمان، قومِ سموٗدَس تُل مےٚ طوٗفان، کیٛاہ ییٚلہِ کانٛہہ کُنہِ جایہِ چھُنہ کیٚنٛہہ حملہٕ کَران، پَتہٕ چھُنہٕ مےٚ پیٖچھا کَران، اللہ تعالیٰ فرمان، مےٚ مُڑٲے تِم سٲری، مگر میون پیٖچھا کوٚر نہٕ کٲنٛسے، کیٛاہ رۄبَس کُس کٔر پیٖچھا؟ دوستو، وٕچھُن چھُ کہِ دُنیا کٔژَن دۄہَن ہُنٛد چھُ، چھا ییٖژٕ نعمت دِژٕ پَروَردِگارَن، کانٛہہ مَشقت تھٲوٕن نہٕ اَسہِ کیٚنٛہہ، بَس نٮ۪ماز، بیٚیہِ رِزقہِ حلال، کیٛاہ پوٚز وَنُن، یِم کٔژ تام چیٖز چھِ، کیٛاہ چھِ اَمہِ پَتہٕ چھَس عٲش کَرٕنۍ اَبَدَن، اور اگر کوتٲہی کٔرٕن، چھا شیطانَس یورٕ مُقابلہٕ کوٚرُن نہٕ کیٚنٛہہ، نفسَس مُقابلہٕ کوٚرُن نہٕ کیٚنٛہہ، تیٚلہِ کیٛاہ گژھٮ۪س؟ لَمہون ہے خطا کی تھی، کیٛاہ صدیوں نے سزا پایی، صدیوں نے، قبرِستان والٮ۪ن سۭتۍ چھُنہٕ اَسہِ رٲبطہٕ کِہیٖنۍ، اگر آسہِ ہے نا تیٚلہِ آسہِ ہا بدلٕے عالم، کیٛاہ بہرحال اللہ تعالیٰ ہن فرمو کہِ بہٕ ہسا چھُس معاف تہِ کران، کیٛاہ بہٕ چھُس کران، کیٛاہ کیُتھ معاف چھُس کران، یُتھ نہٕ کٕہٕنۍ کرِ، یُتھ نہٕ کٕہٕنۍ کرِ. اکھ جماعت آیہِ در خدمت رسول اکرم صلی اللہ علیہ وسلم، عرض کوٚرُکھ یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ پَرہاو کلمہٕ مگر اَسہِ کیٛاہ فٲیدٕ یی، کیٛاہ أسۍ پَرہاو کلمہٕ اَسہِ کیٛاہ فٲیدٕ، أسۍ کَرہاو اِسلام قبوٗل، فرمووُکھ کیٛازِ؟ دوٚپُن نہ حظ، تَتہِ چھِ لیٚکھِتھ شرٲبِس تہِ دِمو سزا، تٔمِس چھِ لعنت، تٔمِس کٔرِتھ کَرٕنۍ پِٹٲے، مُشرِقَس چھَنہٕ بخشِشی، مُشرِقَس چھَنہٕ بخشِشی، ییٚمہِ حق چھو لُکو تہٕ تٔمِس تہِ چھِ تَتہِ وغٲر ہُہ یہِ، تہٕ اَسہِ منٛز حظ چھِ اَڑیو کٔرمٕتۍ خۄدا بَچٲیِن قتٕل کٔرمٕتۍ اور شراب چوٚمُت، بٔڑۍ بٔڑۍ گۄناہ کٔرمٕتۍ، اَسہِ کیٛاہ فٲیدٕ یی تیٚلہِ اِسلام قبوٗل کَرُن؟ اِسلام قبوٗل کَرو تہٕ تیٚلہِ تہِ تی، اگر نہٕ کَرو تیٚلہِ تہِ تی. یہِ کوٚر تِمو پَنُن سوال پیش در خدمت رسول اکرم صلی اللہ علیہ وسلم، اَتھ دیُت جواب پَروَردِگارَن، کٔرۍ اللہ، کیٛاہ جواب؟ قُل، کیٛاہ؟ یا رسول اللہ صلی اللہ علیہ وسلم، فرمٲیِو یِمَن میٛانہِ طرفہٕ، کیٛاہ کیٛاہ ترجُمان چھُنا، اللہ تعالیٰ ہَس درمیان تہٕ بَندَن درمیان چھُ ترجُمان حضرت رسول اکرم صلی اللہ علیہ وسلم، یہِ چھُ واسطہٕ منٛزباگ چھُنا، کانٛہہ دَپہِ بہٕ واتہٕ خۄدایَس نِش حضوٗرَن وَرٲے، توتہِ نہ حظ ووت نہٕ، سُہ کَتہِ واتہِ، گژھِ کوٚت، کِتھ کٲٹھۍ کَرِ، اَتہِ چھِ اَکَے وَتھ وۄنۍ، سۄ چھِ وَتھ محمد رسول اللہ صلی اللہ علیہ وسلم، اَتھ چھَنہٕ بیٛاکھ وَتھ کِہیٖنۍ، وحی گٔے نٲزِل، کیٛاہ کُل، فرمٲیِو میٛانٮ۪ن بَندَن، تِکیٛازِ مےٚ کِنہٕ ڈایرٮ۪کٹ مےٚ سۭتۍ کَتھ کٔرِتھ کِنہٕ ہیٚکن کٔرِتھ، سُہ کُس کَرِ ڈایرٮ۪کٹ کَتھ پَروَردِگارَس سۭتۍ، توتہِ نہٕ حظ کٔرٕن نہٕ، چھَلٲے گژھن تَتہِ اِنسانَس. قُل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمت اللہ، لا تقنطوا، میٛانٮ۪ن بَندَن ؤنِو، میٛانٮ۪ن بَندَن، قُل یا عبادی الذین اسرفوا علی انفسہم، یِمو زیادتی کٔر پَنٕنِس پانَس پٮ۪ٹھ، کیٛاہ کَتھ پٮ۪ٹھ کٔر زیادتی؟ پَنٕنِس پانَس پٮ۪ٹھ کِتھ کٔنۍ کٔر زیادتی؟ أکِس شخصَن کھیوٚو زَہر، أمۍ کٔر نہ پَنٕنِس پانَس پٮ۪ٹھ زیادتی؟ اَکھ شخص چھُ نۄم چٮ۪وان نۄمَس یِم خُرافات، کیٛاہ چھِ کھٮ۪وان یہِ دَوا پَوا کھٮ۪وان، نَشہٕ کَران، کیٛاہ کَران، تٔمۍ کَس کوٚر ظُلُم؟ پَنٕنِس پانَس کوٚرُن، اہن حظ گِریو نہ صحتہٕ، اگر ڈوز زیادٕ پَہَن گوٚژھ نہٕ موٗد تٔتھۍ سۭتۍ، واریاہ موٗدۍ ڈوزَس سۭتی،
فرمایو قل یا عبادی الذین اسرفوا علی انفسهم لا تقنطوا من رحمت اللہ. کیا؟ اللہ کی رحمت سے نا امید مت ہو جاؤ. اللہ کی رحمت سے نا امید مت ہو جاؤ. سوال ہے سید گناہ کرنے سے ان اللہ یغفر الذنوب جميعا جميعا جميعا. ایمان فرمایو پروردگار کرو سارنی گناہن مغفرت اکوٹے. کیا قسطن مزن ہستم چھا یو طاقت. انہو ہوا الغفور الرحیم. سو جو غفور دیتے غفور گو معاف کرن وہ رحیم گو رحم کرن وہ. پت فرماؤ قرآن پاکن سورہ فرقان اسمز گڑ فرماؤن کی نوم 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 چیز سپاچ مومن اس پت فرماؤن نمان نوو چیز رجی گچن یم یم کرمیت آشن وما یفل زائل کا یلقا اثاما یزاہ لول عذاب یوم القیامت ویقل تھی موہانا. یس نام جرم کری کیا کری ڈبل عذاب کرس. کیا کرس؟ ذلیل کری تراون دوزخس. الا من تاب وآمن وعمل عملا صالحا فاولئک يبدل الله سيئاتهم حسنات وكان الله غفورا رحيما. مگر سو شخص اس مرن برونٹ کیا الا من تاب یم توب کر اگر ایمان اس کی و آمن ایمان ان و عمل عملا صالحا عمل یمن کیا کرب فاولئک یبدل اللہ سیئاتهم حسنات. یہ تمو گناہ کرمی چھ امی برو لچھن مز کیا تم سری گناہ بناو بھی نیکی. آہ سبحان اللہ کیا سودا ہے. یہ چھو اللہ تعالیٰ فرماؤن اولئک یبدل اللہ سیئاتهم حسنات. دہ کروڑ گناہ اس کچھ مفتس من لکھی ہے دہ کروڑ نیکی. وکان اللہ غفور شاہ توبہ درواز بان یل توبہ درواز شاہ یوز دپ بہ کر توبہ توبہ پہ کر مگر آج نہیں کی کیا دپن اگست مز کر کیا پندرہ اگست بعد کیا تم پتہ کرو ستمبر مز کرو کر نئی ویری کرو. امس فرمو کہ ارشاد یہ روایت چھ حضرت مجدد طالب فسانی شیخ احمد سارین نقل کرمس مکتوبات مز حلق المصوفون حلق المصوفون یس یہ ون بہ کر توب کیا فی الحال نا یہ تو گو برباد یہ تو گو وجہ امس چھ پتہ یہ وتھا صبح ندر کن کیا موت سے قسم کس آ گو سارے بروٹ کن موت آ گزر تو گزرو بیاک ندر موت کیا ندر موت تذکر چھ قرآن پاکس مز کت مز ندر موت تذکر اللہ یتوفی الانفس حین موتها والتی لم تمت فی منامها فیمسک التی قضا علی الموت ویرسل الاخرى الی اجل مسمى. اللہ تعالیٰ فرماون بس روح نیون کڑت کیا نیون موجمت تو شنگمت امس ہمس درو روح امس تھی مگر سوال مودمت مودمت سمود کڑن کیا کر لڑ پھرن دون کیا دون اگر بڑ پان آلو کرس تو بوجھ تمس کت کڑک روح روح کڑک امس تھی ہمس تھی کڑک اتل کیا فائدہ آو دشونی یت گوس مار فرموک یمس تھو انکمنگ آؤٹ گوئنگ بند کرت کمس یس شنگت مگر ٹاور چھس ٹاور یہ تیرے تین فکر اور اس ہو ٹاور تمس گو سوال صبح وتھا کن صبح فیم سکلتی قدا موت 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 یمس پہ موت فاصلہ کر تہد روح تراؤن یل تہد روح تراؤن معلوم سپدو صبح وتہ سی یہد روح آ یل تر بر اللہ تعالیٰ فرمو غفور الرحیم ام پتہ کیا فرمو تچہ دھیان مے کن آخری کلام وانیبو الی ربکم واسلمو. اللہ لوکو یل تہ توبہ کرو ای ون خدا اس کو ای ون منیب بنیو. کیا بنیو؟ منیب گو اس یور پروردگار کن لائے کیا فرمو یس منیب بن سو بناون مصطفیٰ سو بناون مصطفیٰ کیا بناون مصطفیٰ منیب گو اس یور پروردگار کن گو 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 پتہ دونس ول ون بناو چھ کمن سو گو کون سلیکٹ کیا گو سلیکٹ وانیبو الی ربکم اسلمو لہ تہن فرمان بندار بنیو من قبل ان یاتیکم العذاب ثم لا تنصرون. دنیا کے لوکو یو خدا اس کن کیا تو ان فرما تمی برونٹھی یل عذاب یہ کیا ثم لا تنصرون تم سات یو نہ کہیں مدس تم سات یو نہ
کوئی نہیں تمہیں ساتھ متس کی ثم لا تنصرون. حافظ صاحب آگے کیا ہے وتبعوا جزاكم اللہ وتبعوا. یہ انجینئر تھی حافظ کیا نہ چھ انسان تو مش ایم ٹیک بی ٹیک یوت کرن آخ سورت سود شاکین. یہ اللہ کا کلام ہے, یہ اللہ کا آج ایم اے پی ایچ ڈی کو الگ سو ایک نا قرآن پاک یاد کریو سو ایک نا سپارش کہ کم از کم ہم سپارت کریو یاد خدا نے بندو یہ آخرت سے کت کت وتبعوا احسن ما انزل الیکم من ربکم. اس تک قرآن پاک نازل کر تہی کن سبحان اللہ اصل گو نازل کمن کن رسول اللہ سم مگر اللہ تعالیٰ فون کن تہ کن نازل کمن کن آ تہند واسطے گو نا اس کو نازل وتبعوا احسن ما انزل الیکم من ربکم من قبل کیا ان یاتیکم العذاب بغتتن وانتم لا تشعرون. ہائے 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 تمہیں برونٹھی کہ عذابی اچانک کیا اور لکن آس نے خبر تھی کہین لکن آس نے یہ اللہ تعالیٰ ہوت فرمون بہ کرو سری گناہ کیا گو پتمس گو چلو بے باک یہ کر حاجی چھو نہ حاجا پھر پتم گناہ کری معاف وہ روزی حسس من وہ روزی تو یہ پران زمان کشیر گسن بڑی حاجس کیا تب نہ اگر جوانی مز گھو تم کرن پوز تو کیا کرن اس لیے فی الحال نا میس ون دن بس ون تک پوزیشن مز کی کت کت مز کت یعنی تور یون چھنا پتہ توب کرن تیل کیا بنی فی الحال گھو آزاد روزن کیا نون تہ کھو لکن گاس تہ لونو لکن اس گام پہ یہ کران بی کیا خراب تم بھی وغیرہ سری اگر بہ جوانی مز گوس حجس کت تب دن حاجا پرین گنا کری وہ روز حسس مز کیا روز امس روز حسس مز اللہ تعالیٰ فرماون کریو تھی توبہ کیا ہائے ان تقول نفس یا حسرت علی ما فرط فی جنب اللہ کہ افسوس پگہ مز یہ ٹیکس ٹنڈ اخ انسان دے افسوس مے کیاز گئی کوتائی خدا سنس حقس مز کت مز او تقول لو ان اللہ ہدانی لکنت من المتقین ندب اگر مے تی اسے ہدایت کروں خدا ان باسا متقی چا او تقول ہینا تر عذاب لو ان لی کرتا فاکون من المحسنین یادت کاش اگر میں واپس وزن دنیا مز کیا بتیما تیاری کرت بتیما دوستو آخری کلام الکیس کیا من دان نفسه وعمل لما بعد الموت یہ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم میانی امتک عقل مند چھ سو یم پنن پان بنو شریر پابند نہ سوئی چھ شوب چھ نہ خدا اس کر نافرمانی پتہ کو شوب چھ اسی شوب ایمان ولس کیا خدا سن کیا گچھ اسن ایمان سوال کیا اس امس نام مسلم کیا مسلم اس تمت اللہ تعالیٰ پانے اس نام مسلم مسلم کو مان کے وفادار کیا وفادار واہ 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 امس وفادار نا آواز تم اس شبیہ نافرمینی کریں مؤمن کیا مؤمن سبحان اللہ یقین والا کیا یقین والا فرمو کئیس عقل مند چھ یہ پن پان دنیا سن شریعت پابند بنو ام کھت بڑ کرامت چھس نہ کہیں تم کھت بڑ کس کرامت شریعت پابند سنت پابند و عمل لما بعد الموت اعمال کریں تم یم امس مرن پتہ کہ بکار یہ سی تم پہ ضرورت والعاجز من اتبع نفسه هواها وتمنى على الله عاجز کیا عاجز نادان احمق بیوقوف کس یہ شریعت خلاف زندگی گزار کیا پنس نفس پت پت پوک ہمیشہ یہ نفسن انس ٹھیک کر نفسن کرنم عدل تو بدل نفس شیطانس بدل عام بتمنا اللہ دمن پت بوزو کیا بوزو ہاں فرمو کہ یہ چھ عقل مند کی چھ گھاٹل کی اللہ تعالیٰ کرین اس پوز توب نصیب دعا کرو اللہم لک الحمد کلو ولک شکر کلو اللہم لک الحمد